بسم الله الرحمن الرحيم. الحمد لله وكفى، وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا بني إسرائيل اذكروا نعمتي التي أنعمت عليكم وأني فضلتكم على العالمين. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. معزز سامعين برادران الإسلام، رب سن احسان چ رب سن کرم چ تم بنائی اس مسلمان اور تم پر بڑ بار خوبی اس بنائی امت حضرت نبی پاک صلی اللہ علیہ وسلم. دنیا سمز آئے واریہ امت، آخری امت اور بہترین امت چ سوئی امت یوزن امت چ حضرت نبی پاک صلی اللہ علیہ وسلم. امکت بہتر امت آئین کا اور ام پت یین کا امت بہتر آسنو چن مطلب ہے کہاں امت یین کی اور یون پان خدا سمن کنتم خیر امت تو چو بہترین امت. تو یلزن یہ امت چھ بہتر امت قرآن پاکس میں چھ بگی جائے یزر میں آیت پر اللہ تعالیٰ ونان چھ سورہ بقرہ سمز قریب ترین جائن آمز تھوڑا بہت الفاظ میں فرق چھ. یا بنی اسرائیل اذکروا نعمتی التي انعمت علیکم وانی فضلتکم علی العالمین. بنو اسرائیل آوان، او بنو اسرائیل تو کری سو تم احسان یاد یوم میں تو پٹ کری. اذکروا نعمتی التي انعمت علیکم اور بڑ بار چیز وانی فضلتکم علی العالمین میں دنوں تو کل عالم اس پٹ فضیل. تو بنو اسرائیلن آئے پور عالم اس پر فضیلت دین لیکن سون عقید چھ یہ امت سر خود بڑ بہتر اور یت امت اس آئے کل کائنات پر فضیلت دین. بنو اسرائیل کا چھ ونان سیدنا ابراہیم نبی علیہ السلام چھ عظیم الشان پیغمبر تمن چھ زفرزن اور دنوں چھ پیغمبر حضرت اسماعیل نبی علیہ السلام اور حضرت اسحاق نبی علیہ السلام اور حضرت اسحاق نبی علیہ السلام تمن چ فرزن تمن چ بنا حضرت یعقوب نبی علیہ السلام یہ چ پیغمبر اور حضرت یعقوب نبی علیہ السلام چ فرزن تم چ نا سیدنا یوسف نبی علیہ السلام یہ چ پیغمبر گویا چور نسل چ پٹن پٹ پیغمبر یوزن امم مز پیغمبر چ حضرت یوسف نبی علیہ السلام سن باب صاحب والد گرامی یعنی حضرت یعقوب نبی علیہ السلام اہندن اولادن چھ ونا بنو اسرائیل حضرت یعقوب نبی علیہ السلام سن اولادن چھ ونا بنو اسرائیل اور بنو اسرائیل مزائے واریہ پیغمبر سمن مفسرین چھ ونا قریب ستت ساس پیغمبر کمن مز بنو اسرائیل یعقوب نبی علیہ السلام اور یعقوب چھ فرزن حضرت اسحاق نبی علیہ السلام. تو عید پیغمبر امو پیغمبر منچ اخ حضرت موسی نبی علیہ السلام اور موسی نبی علیہ السلام مانن والن تش ونان اس بنو اسرائیل تم دے کہ یعقوب سن اولاد اور اج کے زمانہ میں تو تم یہودی اخ کت منز کا بے تھوڑا سا غور پتہ میں بے پنس کا پھر واپس ات آیت کر تو غور یہ ونان یہودن چ بنو اسرائیلن چ کل عالم پر فضیلت انی فضلتکم علی العالمین یہ بنو اسرائیل اس فضیلت گئے بنو اسرائیل مز کوچ ایمان یوسف موسی علیہ السلام سن اولاد تھی موسی علیہ السلام امت تھی ایمان اور موسی سن امت چ ونا اس یہود اور یہود بار مچ قرآن اس بار بار منا کہ یہودن پر لعنت یہودن پر ذلت یہود چھ ایت یہود چھ تیت ایج سورہ فاتحہ پرا بار بار پرا تات مس غیر المغضوب علیہم ولا الضالین خدا ایسا وات لیکن یہودن ہن
يوت النصارى برماو بيجي جاي قران ونا ضربت عليهم الذله والمسكنه وباء بغضب من الله يوت نا پٹک پھٹکار سو پھٹکار ائی تو سوال چ ایک طرف چ قران ونا تمن جو کل عالم پر فضیلت اور بیک طرف چ قران تمن وہ واسا کنا بد دعا سا کنا اور اشتیا ونا منش بنا اور بیگی جائے وند قران لتجدن اشد الناس عداوه للذين امنوا اليهود مسلمان سر کو زیاد بڑ دشمن اس یہود تو ای طرف چ نم ایت بے طرف یہ ایت ونا انی فضلتكم على العالمين مسود بنو اسرائيل تمام عالم پر کیا فضیلت ال وشان چے اس قران اس مش تفسیر مش لکھت بڑا تفسیر ائے اگر لوکر تفسیر تلن جلالین شریف سچ ونا کیا کیا فضیلت اس من مشن تو فضیل مش ونا حقیقت یان کہ ایک طرف قران ونا عمر عمر پر غضب عمر سچ نہ صحیح نہ پر کی اور امت محمد یا صلی اللہ علیہ وسلم سارے کو افضل لیکن ہور قران ونا عمر سچ بنو اسرائیل ائے کل عالم فضیلت سانے مفسر کر مسئلہ حل تم تو پریشان اس کی دن تم فرمو یہ آیت کو مطلب گو یہاں کہ عمر اس فضیلت پنی زمان یہ لم تم دو اس عمر اقتدار اس یمن عمر اس امس اس بات پیٹ تم رو فضیلت یہ لوتے ڈول پتر نو فضیلت مثلا کیا فضیلت قران عمر کا فضیلت ا دی تو یہ وشتو اجب عاقت وشتو مزے حضرت موسی نبی علیہ السلام چھ زبردست پیغمبر اور کس پیغمبر یا تیس بنا چھ کلیم اللہ اور اوس تمن بڑ بڑ شہنشاہ مزاج گش طاقت ویل اس روب دا اوس تم زبردست اور خوری تو بنو اسرائیل قوم اس سیدی اس سی ناس سیدی نو سود قوم تمن دی شوبے موسی یو نفر تمن شوبے نہ ہو عام انسان تے کہ جی یت امت تو کہ سن پیغمبر جو تے تو شو قران نماز کرتا سورہ بقرہ میں شروع میں تو ہوتا ذکر موسی علیہ السلام موسی علیہ السلام موسی علیہ السلام ہوتا ذکر بنو اسرائیل ہوتا ذکر اچھا یاد یہ ہوتا ذکر کیا جا اے چھ بڑا خوش پرائی سورہ بقرہ پنا بڑا خوش زان پنا بنو اسرائیل نا ون تو چھو ای تو چھو ای تو چھو ای آج گس نہ غلط فہمی مول روز اے چھ آسان نہیں یہ آواز ایم موجو بہت نہ بنو اسرائیل ہا رب ونان یہ تس کالس تھدس مقام اس پنے ڈنج پٹ گس تیس کالس خوبی ییلو مو پنی کوم سین تری تر بوسن مز لیل کلیت رب سن کیا کرتا زلیل یا اس بوزنان هو هو توہی کرسی حوال کرن یہ ڈیوٹی آو توہی حوال کرن اگر توہی روجو تو تو شو مقام تو اگر خدا نے خاصا کریو نہ کیتے یہ تمن کو تی گشو کت تو برو اسرائیل نے واقعات آنی قران اس من تو ہوں تذکرہ آنی مجھو مز تلو اس لطف تلو اس یا مہر یہ مجھو اس رٹو منش عبرت اس رٹو منش تاور حدیث من نبی پاس رسول اللہ برو اسرائیل کے دو ست فرقے کے تم اور یہ تو مدد قسم تے ست فرقے یا عبرت کت یا نو کو مزدور نہ قدر بہرحال برو اسرائیل سخت مزاج ہے سخت مزاج ہے سخت مزاج کا موسی کو روک تنگ سینا موسی نبی علیہ السلام کو ہر موڑ پر کو روک مثلا حضرت موسی علیہ السلام ایت تورات ہے جب رٹو نے تورات او مو یہ لوئی تو بس موسی یا بڑا سخت رب نہ چھ یو سخت کر پدی سے یہ تو مشکل احکام یہ دس نہیں رب نے کیتا تو ان ات کا تو ان رب نے دس دو بندس اج گش رب منن گڑ اج می دس مس کیتا شکران ہو لن نؤمن لك حتى نرى الله جهرا اذ مانو تے دس کال اس کال اچھو سے تو وجو اس کال اس بوزو پان خدا سے من کیا قران منا کہ میری 70 نفر سے واختار موسى 70 رجلا لميقاتنا ستت نفوت المسود باطنين هو كرم موسى زار بكدا بنك بنك ايش مين كتاب غبي اواز اي يا شو مين كتاب و بايز مرمان غبي اواز لكن مفسرين شي لك يتو مو غبي اواز و من طاد موسى اچھا پتا ہے مجھے کنجے تو نفر کا تیمی دسکرے ایسا مانو تیرے اچھو سو دیش پتا ہے من پٹھے سونڈ تھی ہم کے جانور گتے تھے پر کے ہم جانور گئے تھے تیسا تن مو دیت سا وہ کو بیاس مس بریشی نے موسی علیہ السلام مو جے مو دیا ہوں اونچ کرو خدا ہے سار پر ربا اچھا کرو گال نے سے بنو گیل جے
بو اگر واپس گم مے ہون چنی تو مارنے کت شکران ہو کی اگر چ مارنے اسی سمر سے بروڈے سے جان مر یہ کرو مگر تو مے کام اسی تم مے بربا کرو بیس روبس ماش تو روبر کر بیس روبر کر تم پتہ مون موسی علیہ السلام تم پتہ کر موسی علیہ السلام اس بنائی دور رب العالمین اس جوڑ واقع قران مس شی بھی پار مچ خود اس چھ اکس بستی مس سامن ظالم قوم تم چھ نا قوم امالقہ تم چھ کیف ظالم ترا تو گشو تمن گشو تور تم چھ نہ کڑت موسی نبی نا علیہ السلام سوز پنن بہ نفر تور وچھ نہ کتر گڑت دلیلہ کیا تم آئے تو رپورٹنگ کرنے کا تم رو دہ دہ رو تا بھائی کے دپس یا تم سر کم سے تور کت گھو تم پوش و تم آج جن کی کتھ تم رٹ دہ کہ دہ حلم میں پتہ قوم امالک موسلم ثوپ کر ون تم چیز دے نفر ون کہ رو بنا گھن موسیٰ علیہ السلام کرش تو یا قوم ادخل الارض المقدسة التي كتب الله لكم ولا ترتدوا على ادباركم فتنقلبوا خاسرين و تلا اچھو یہ پاک زمین یا تن زمین انبیاء زمین اچھو تو اور او ما کیا ہوس ارض المقر نزنا موسى ان فيها قوم جبار و انا لن ندخل حتى يخرج منا موسى تاتے تم ظالم قوم تم کو پوش و اگر ضروری ہے تو اور کسن تلا نیار سن کڑت کڑ پتا تو اس تو تو چھو سال سن تو او ما چھ کڑت سن موسیٰ علیہ السلام کر جوڑ واقع موسیٰ علیہ السلام تلا و گشتو تو تو اچو دروازے تے تو ربا کرو مدد او چھو اور ظالم انا موسی موسیٰ نیار گس اذهب انت و ربک فقاتلا انها هنا قائم موسیٰ نیار گس ست بنن پنو خدا سب سے اے چھ یی ٹھول تروات مزے پاتش قائد رگی دی چھ بنن گس نے موسیٰ اس کھت یوت جلال تس کرے موسیٰ نبی علیہ السلام کو تس کرے بد دعا کیا ونس فافرق بيننا وبين القوم الفاسقين ربا وكاد من امس بوس امونا دستان پیغمبر تان گون چھ لگڑ کتا اور اماس کم مون اسرائیل یہ موسی مانن ویلیس اگو فرعون دو پارٹی بیا گو مانن ویل پارٹی امونا ربا نون نس پد ول فینا محرم علیم 40 سنتی یتیہون فی الارض فلا تاس القوم الفاسقین کہ سات جہن ورن دے اندر سات جہن ورن دے کیت کان کے سات جہن ورن در پتر وما اس ایکس مودان ما تاتا نوتر مود وادی تی قران میں یتی ہونا فی الارض ہم جو صبح سے نیاران ایم مودان من دیا بر نیاران نیاران نیارا شام اس سے بیتی عمر کو سوتل مو سودانت تلو سے دانت تے پتہ تلو مو سودان برو سے تیل کڑا تا تو اس گراٹس تا کیا لگے دانت میں سو اش کنا سو دانت ول تلو مو بند اور پٹھو دیواں ٹا اس پاکا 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 ایم کیا شرا میں کو لال بازار پر شروع سفر شام تے کو ایمس تر باسا میں اس کو کو پاس کو رام بر اس میں کراس کو شام اس پھولا ایمس پٹ ایک ایت یہ دلار باس ای گو من نیرا صبح شام وی تھی نون میلن ہنگ نہ بنیر کہ یا من سر اور بل عالم تر دی اور عید خطرناک ہے یہ لو سید موسی مو گلی چلیو پھرا ما ستا و پھرا ورا ستا و یوتی و دریا اس کریم ونیر موسی مجید کیس کرو ایت چن دریا و ایت دریا ایت نا اوشن کی یہ تے شرکا مس نہیں کہ نوش کدلا پتا مجھے سوچن پٹھے او پھرا لش کرے تو بھائی یا موسی ان اللہ مدرب موسی موجس ہے چا کتو سن تپائی اس مو تو سن تپائی پر قران ون موسی کو رب سار پتا بڑا کیا کرو تو دشمن تے اپ یہ دریا اے تم تو شنو لور اتم ہم ڈوٹا اس یت سمندر فقل نظرب بیاساک البحر سمندر یہ ٹاس قرآن فن فلق فکار کل فرق کالطود العظیم تاس وقت با ہائی وے بنا یا دریا اس کس کتا منٹ لگے جس نے فور وے دے بنا اس خبر کس حکم تو بدلیا وہی کس بدلا نہیں اج بدلا ایک سے بوش میں دیوان میں سے بعد درائی نہ ہم درائی فرعون کو غرق وہ وش فرعون کا کرا کرا یوں تو ہوگن پک اج بوشم ایک جائے آ گاما آ تم کران گو عبادت تم کران گو سید ومومن يا موسى اللهنا الهنا كما لهم عاليا موسى اش دن گتي کو دسبا اش گتي موسى بي وتا اون رب دن دن دجا و من اچ کوستي گو کیو گو یچ بزول میز تم شو کوت انداز ما ستو مکوس سینا موسى نے ہر اینگل ستو تو جو سورہ بقرہ پرن کو جام کوت سورہ بقرہ بس کیا اتی ہوند بن کو بنو اسرائیل کیا بن او ما ستو سینا کوس موسى نے
لكن موسى عليه السلام کو سبب پیغمبر شاہ صاحب صبر کن پیغمبر کو صبر من ونو بل گو یہ بھی واپس اون کیا کیا انعام دین مے کو تو انعام انعام کیا دین تم مثلا یہ ہے سمندر میں جائے بات کر کا قدر اللہ تعالی سمندر میں جائے بات تم نو ہرے وسان انزلنا علیہ المن والسلوى ہرے اس کیا وسان منو کا ریڈی میڈ تم نو پیو کا فارم بھرن یا بل بھری ہرے اس میں ریڈی میڈ کا ذمہ داری اس نے کریں گے كم كمان موسى نكيت تريش نجك موسى من تري بيز دس أسقى موسى على قومي فقل نياز فقل نظر بياسا كر حجر تريش من تراس تاس درياس يتس كين كين مزرعة كيا تو غرض أمن كيس رب العالمين مستقل انداز مس مستقل انداز مس كيا كورك إنامات لكن انه زيد بڑھانے زيد وس بخاري مچ عجیب رواية تھا بخاري مچ رواية موجود سيدنا موسى نبينا علیہ السلام اسٹا باہایا پیغمبر صلی اللہ علیہ وسلم یو دو سران کنا تنہی مس اور ہم بیو کو بنو اس نے کرا یہ کو اس رات وہ کیا مس وہ اس ہم پانی شرما ہوں تو موسی سے لے گئے نے یہ مش کیا دین دری جنٹانا اس سران کرنا اس کے بے مہینوں اس یہ مش کیا بے مہینوں کس کرن موسی سے وہ کیا کرے موسی سے الزام وہ کیا موسی ما یہ ما ہے کیوں تھی الزام ہے بخاری مچرے رب چھ کنا پن پیغمبر اس عجیب غریز برات موسی صاحب ایک دسران کرن خطر اتا نہیں بس یو تو سران کرن پالو چھ تر کہیں پٹ اور وہ خود پالو لاگن خطر کہیں سوچ کہیں سوچ پالو کہیں سوچ پالو سوچ پالو موسی سیدھا تس لوریت پات ہو چھ نیما ایتس مس یہ تو کالا کہیں وہ چلا چلا اے تے بنو اسرائیل بہ تم بے وقوف یوز مس کیس کرن گے ویسا ونا شکو تو تیوت موسا ایتا کنا پا آئی درور موسا آن کون دیتا دیتا تاس دیو دبا نشان لگتا کائیں تاس کائیں دیلے کیا نشان آج بھی بنو اسرائیل نا یا چیز ٹھیک تھا آد بیور تمہن نا لائے کن کیا یہ راس امیس داشن کا اپ اپ نت لگ جائے الزام کا دی سی نا ارے اب کون ہے ایک سیدت پاہر ہم موجزہ آسن پریشنی آسن یہ بخاری دی روایت آج ان پریشان کا ضرورت آئی تو بنو اسرائیل پیڑ کے رب العالمین احسان لیکن دوستو پتا ہے تم ہیر پیٹ بون دری دن کیز یل تمو تمن احسانن بے قدری تے نا قدری کر بنائی وال اور ات من سے بس پیٹ آئے کھالنا یہ امت حضرت نبی پاک استعاون کنتم خیر امت تو چھو بہترین امت تو چھو بہترین امت یہ دی بہترین امت اس کیا شکار کرو اشنا بہتر کار کرنے اگر نہیں اس کرو کہ اس میں قرآن بار بار انتم الاعلون تو چھو تھیت مقام بات لیکن سر ان کنتم مومنین اگر تو ایمان ہے یہ مطلب کہ عمل تو ایمان ہو اس نے کیتے کہاں ہے سات عمل تو ایمان ہو اس نے کیتے کیا انسان چھ انسان کہاں چھ بنا انسان چھ صدب اور یہ چھ عالم اس ماز اشرف المخلوقات انسان چھ عالم اس ماز اشرف ال یہ دنیا اس ماز چھ انسان سے قدر اور انسان سے دون چیزیں ناو آگو انسان سن جسم بے آگو انسان سن روح انسان سن جسم انسان سن تو رب العالمین کو جسم کی انتظام دی اور رب العالمین کو روح کی انتظام دی یہ روح ضرورت تیب کی انتظام دی کرو اور یہ جسم ضرورت تیب کہتے اور انسان جن کھلے جسم ناو کی انسان جن صرف روح ناو مثلا اگر یہ انسان روح تکیری مرن پچ اہ تلن رت ثواب تلن اجر تلن سرٹ روح کن سرٹ جسم اتھے کنا اگر کا انسان بات کر یہ بدی ہن سزا رٹ جسم کن روح آج اک بحث علماء من گسا کھڑا کہ مرن پتا چھ سزا تو عذاب ثواب تو اجر روح اس کن جسم سے یہ علماء من مذاق بزیڑ بحث چلا یہ چن سے بحث چھڑنے ضرورت کی بوند تھوڑا سا یہاں کہ سون اتنی اد بس بہ روح اس جسم دن میں گس عذاب تے گس کیا گس راحت گس صرف گس روح سے کی جسم تے اس بے کتا اس بد مثال تو انعام تے گسان چ اور ثواب تے ترا چ اجر تے ترا چ سزا تے ترا چ مسن یہ تو تو حدیثن مان چ آمد کیف رچ جہنم قبر مز بوزار بس کیا وزا چ پاجا دا ٹانگ ٹانگ کرا بوزار کس وسن کس وسن سو بخاری حدیث میں یاد ہے حضرت نبی پاک صلی اللہ علیہ وسلم تشریف فرما اون گوریس پر سوار گوریس پر سوار گور گور کر ہوڑ گور کر ای سخت ہوڑ
گُر تُل وۄٹھ عیٖد تِم چھو حضرت نبی پاک صلی اللہ علیہ وسلم سۭتۍ اور پوٗرٕ جسم گوٚو حضوٗر اَکہِ طرفہٕ سایڈ گوٚو اکھ زخمی حضوٗر ٲسۍ واریاہَس کالَس گَرِ نٮ۪ماز پَران سوال گوٚو گُر کیازِ کوٚر یہِ کوٚٹ گُرۍ کیازِ کوٚر یہِ مَستہٕ حضرت نبی پاک صلی اللہ علیہ وسلم بُخاری منٛز روایت موٗجوٗد تۄہہِ چھو پَتہ گُرۍ کیازِ کٔر ہوٹ أمِس نہ گوٚو نہٕ پرٛاہ کینٛہہ خام خاص منٛز مَسلہٕ اوس یعنی کہِ بہٕ اوسُس اَپٲرۍ پَکان اَتہِ آسہٕ قبرٕ زٕ ترٛےٚ کَپٲرۍ اَپٲرۍ اور یِمَن قبرَن اوس لَگان سَزا یِم قبر وٲتۍ ٲسۍ ٹانٛگ ٹانٛگ کَران میٛٲنۍ گُرۍ بوز یہِ ٹانٛگ یہِ ہیوٚک نہٕ برداش تہِ کٔرِتھ کینٛہہ تَوَے کٔر أمۍ ہورٕ پُچھونَس کَتھ یہِ کَتھ گژھان عذاب چھُنا جِسمَس چھا کِنہٕ روز گژھان کِنہٕ دۄن چھُ گژھان یہِ چھِنہٕ پَتہٕے اَہن اورُک ما چھُ وٕنۍ اَسہِ پَتہ چھَتھ لیکِن بہرحال میون وَنُن یہِ سَزا چھِ سَزا چھِ یا بیٛاکھ حدیٖث بُخاری حدیٖث چھِ بُخاری حدیٖث چھِ یعنی کہِ ییٚلہِ اِنسان قبرِ منٛز ترٛاوان چھِ أمِس قبرِ وٲلِس چھِ ڈیلی جنتٕچ اَکھ دٲر یِوان ہاونہٕ بیٛاکھ جہنمٕچ دٲر مٔژراونہٕ اگر یہِ رُت نَفر آسہِ مومِن آسہِ أمِس چھِ یِوان جہنمٕچ دٲر ہاونہٕ یہِ چھُ وٕچھان رۄبا رحم خطرناک جہنم ڈیلی صُبح شام بُدوٗ اشیا صُبحَس تہٕ شامَس اور تَمہِ پَتہٕ چھِ یِوان دٲر بنٛد کَرنہٕ یِوان چھِ جنتٕچ دٲر ہاونہٕ یَپٲرۍ یِوان ییٚلہِ تہٕ وٕچھان جنتٕکۍ نظر ٲش أمِس چھِ یِوان ٲسَس آب أمِس چھِ یِوان ژٕ مہٕ گبراو کینٛہہ یُس زَن یہِ جہنمٕچ دٲر ہٲواو اَسے أمۍ نِش بَچاو جہنم نِش بہٕ برکَتہِ ایٖمان اور یُس زَن ہُہ دٲر آے ہاونہٕ سُہ چھِ اورۍ گژھُن جنتَس منٛز لیکِن فِلحال چھِ کَرُن تہِ سَر تہٕ یہِ ہاوُن جہنمٕچ دٲر یہِ چھُنہ بٕظٲہِر تکلیٖف اور جنتٕچ دٲر یہِ کیٛاہ چھِ بٕظٲہِر یِتھٕے کٔنۍ اگر کٲفِر آسہِ أمِس چھِ یِوان گۄڈٕ جنتٕچ دٲر ہاونہٕ وٕچھان چھُ کانٛہہ نعمت وٕچھان چھُ اوکُن أمِس یی نہٕ ٲسَن آب دِل اَتھ دِتُکھ یوکُن دٔرِتھ سُہ کوٚت وٕچھان اوکُن پَتہٕ یِوان یوکُن بیٛاکھ دٔر وٕچھان اَتہِ یہِ کھۄژان اَتہِ دوٚپمَس بوزان چھُ کانٛہہ ایٖمان چھی نہٕ کِہیٖنۍ نِمو نعمتہٕ نِش اَکھ محروٗم کَرنہٕ ہَتھ جانو چھِ تَتھ منٛز صُبحَس تہٕ شامَس صُبحَس شامَس یَس یی ہاونہٕ تَتھ گژھِ ہا ظٲلمَس گژھِ ہا راحت کِنہٕ تکلیٖف گژھٮ۪س اور مومنَس کیٛاہ گژھِ چلو سُہ مِشکاتُک حدیٖث کٔرِو یاد مِشکات شریٖفَس منٛز چھِ حدیٖث ییٚلہِ نیک نَفر آسہِ چھِ واریاہ حدیٖث نیک نَفر آسہِ نیک نَفر چھِ کٲم کَران یِہَن یُتھُے أمِس مُنکر تہٕ نکیٖر یِوان چھِ أمِس برونٛہہ کَنہِ فرشتہٕ زٕ پرٛژھنہٕ خٲطرٕ یِم چھِ آسان مُنکر تہٕ نکیٖر مُبشر تہٕ بشیٖر مومنَس چھِ یِوان مُبشر تہٕ بشیٖر اور کٲفرَس کُس چھُ یِوان مُنکر تہٕ اَتھ چھُ یِہوے تھوٚمُت یاد مُنکر نکیٖر ژےٚ چھُ یِم بیٚکِس نہ مُبشر تہٕ بشیٖر أمِس یِن تہٕ وۄنۍ تھوٚت وۄنۍ دِیِو حِساب أمِس چھِنہ حِساب دیُن دوٚپمَس یُتھُے أمِس تھوٚد تُلان یہِ آسہِ أچھ موٗران یہِ چھُ مِشکاتَن منٛز أچھ آسہِ موٗران أمِس یہِ قبرِ منٛز منظر اَکھ پیش کَرنہٕ منظر کیُتھ منظر زَن چھِ آفتاب لوسنَس آفتاب زَن أمِس چھِ وَنان فُہ ہیوٚر دِیِو حِساب یہِ درٛاو یوکُن ہے ٹھٔہرِو یار کیو حِساب منٛگان چھُ یار ہُتھ دِگرا لوٚگ ژیر مےٚ دِیِو گۄڈٕ دِگر پَرنہِ مےٚ دِیِو گۄڈٕ کیٛاہ پَرنہٕ یہِ کُس وَنہِ کیٛاہ وَنہِ وۄنۍ چھُ مَسلہٕ یُس زَن یہِ راحت اَتھ چھِ واریاہ حدیٖث موٗجوٗد راحت تکلیٖف اَتھ چھِ مُستقِل عنوان کِتابہٕ چہِ حدیٖثَن کِتاب منٛز بابہٕ اِثبات عذاب القبر قبرِ ہُنٛد عذاب اور قبرِ ہِنٛز نعمتہٕ چھِ ثٲبِت اَتھ اِنکار مُلحیٖد چھُ یُس اَتھ اِنکار کٔرِتھ ووٚنُس مےٚ چھَنہٕ لَگان پَتہ کینٛہہ اَہن اَسہِ کۭژاہ عقلٕچ تیٖژ بوٚڑ اَسہِ چھِ تصدیٖق کَرُن یہِ فرمو اَسہِ حضرت نبی پاک نبیٖن فرمو اَتھ چھِنہٕ اَسہِ عقل چَلاوٕنۍ عقل چھِ کۭژاہ بٔڑ آز چھِ دُنیا بہٕ چھُس عقل منٛد اَہن ژٕ چھُکھ عقل منٛد لیکِن یُس زَن یہِ چٲنۍ عقل چھِنہ یہِ عقل ٹھیٖک چٲنۍ عقل چھےٚ بٔڑ تَلا سُہ کوٗتاہ بوٚڑ ییٚمِس چٲنۍ عقل تہِ بَنان ییٚمِس چٲنۍ عقل بَنان سُہ کوٗتاہ تٔمۍ ووٚن اَسہِ مَستہٕ تٔمۍ سٕنٛدۍ نزدیٖک پیغمبر ووٚن اَسہِ آز چھُ گوٚمُت بیٛاکھ وَبا اَسہِ سٲنِس کٔٹِس چھِ دِماغ منٛز ژامَن نہ سا مےٚ گژھِ پرٛوٗف آسُن مےٚ گژھِ ثبوٗت اَدٕ مانٕنۍ پرٛوٗف پرٛوٗف مہ ژھٲنٛڈِو پرٛوٗف چھِ اَسہِ اَکٕے ذات حضرت نبی پاک اَمہِ کھۄتہٕ بٔڑ ذات نہٕ کِتھ ژٕ وَنان گۄڈٕ پرٛوٗف پرٛوٗف بغٲر چھِ مَرُن ژےٚ پرٛوٗف بَنان چھِنہٕ سٲرِس چیٖزَس کِہیٖنۍ نہٕ خٲر ترٛٲیتو یَلہٕ تَتھ وَنہٕ بہٕ بَدَل مِثال کیٛاہ چھُ گوٚمُت اَتھ دُنیا اَسہِ کۭتیٛاہ نوجوان سَمکھان چھِ دٔلیٖل کیٛاہ چھِ اَکھ سون نوجوان گوٚمُت ذہنی طور پَر مُرتَد کیٛاہ چھُ گوٚمُت تُہۍ چھُو اَتھ ژھانڈان یہِ کَتھ ذہنی طور پَر چھُ مۄکلیومُت نوجوان أمِس چھِنہٕ پَتہٕے کہِ بہٕ چھُسا مُسلمان کِنہٕ کِہیٖنۍ تہِ أمِس چھِ کیٛاہ بَس یہِ چھِ کَران کُس ہِش أمۍ بوز اَتھ چھِ بیٛاکھ گوٚبر چھِ نٮ۪ٹ دِیِن آو یَنہٕ پٮ۪ٹھ یہِ نٮ۪ٹ دِیِن آو أمۍ سٕنٛز سٲرسٕے خرٲبی کٔرِتھ ٹوٹَل خرٲبی یُس لٔڑکہٕ وٕچھان چھِ آز نٮ۪ٹ بَس أمِس بیٖٹھ کَتھ أمِس بیوٗٹھ أمۍ مون ہَتھ فیٖصد سۭتۍ یہِ چھِنہٕ مٔزیٖد بولنہٕ خٲطرٕ یورٕ تَیار
یاس ایل مسن سکالر سن کات ایمز جان بس جکال بن ایمز جان یور سن زور تھا اور تم تم چیز چھ بوزان اللہ کرن پر می چھ اوتر فون کرا نہ فون کی تم ہو می باز سن نیٹس پٹس دمن وچھ مس مس کیا چھ مس اچھا کر اچھا تنگ چلا ہم دی شام از یاد کی تھی کچھ بلا خدا کیا چھ دوبون بخاری ما چھ روایت حضور علیہ السلام یہ آخری آنس من نم دنیا و تشریف نیو تم ون سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ تلس کھا کاغذ قلم ون بہ دمو تہ کیسا لکھت تھی گھو نو پتہ گمراہ اور یور اور عمر فاروق ون اون خط کاغذ ون دن ان لکھن تم دن لکھن بہ عمر فاروق کیا میں سا گوبر تم پتہ کیا بہ کیا چون ون مقصد حضور کیا اس لکھن مجھ سمجھ من کم رب زن کت حضور علیہ السلام اس لیکن حضرت علی سن خلافت کیا لیکن اس عمر فاروق دس لیکن اس بخاری مس میں یو کر بوز بخاری من ش گڑھن اڑھن سے دسے پانی یہ شنو بخاری مس کون جالے کہ تم سن لیکن حضرت علی سن کہت اس کون جے شنو بخاری ہاں یہ چھ موجود حضور من کاغذ قلم میں بینما کی لیکن سید عمر فاروق من نہ نہ اثر کیا اس اون چھ ورن نہ خلافت دس لیکن اس مانو پوچھ بہ گوڑ یہ کتہ بڑ کت اگر اس مانو حضرت نبی پاس مس لکھن خلافت حضرت عمر فاروق دس لکھن یہ چھ عمر فاروق اس کے الزام کھسن کہ نبی اس کھسن الزام اور یہ کھسن عمر فاروق کے نبی اس کھس یہ کھسن نبی پاس مس کیا ہے ان تم سو خدا سے طرف حکم لکھ علی سو یہ مون خدا سو بر کے مون کس عمر فاروق بو کس کو الزام میں سو نو جون سے کر گور اگر ات کنا کر نہ پیش یہ نہ کھوتا عمر فاروق اس الزام یہ کس کو الزام اور دیم کت پور حدیث بوت حضور اسلام ون عمر سان کاغذ قلم دب ای تو نی بھی کتاب سارے تو ہندو میں کاغذ قلم دی مالک کی تد اس علی دی موجود تد باقی صاحب دی موجود تیر اس اگر علی عمر فاروق ان آیا نے کم از کم علی مرتا تیر کو تا تیل زم اگر حضور علی عمر فاروق ان نے کم از کم کس کانے میں سچ نہ پتہ یہ حدیث بخاری نہ چن یوا سمجھن کی سرڑک بخاری بارکوانی چھل بوڑ میں نڈ دینا گو بس گو مس عمر فاروق مر بتر گو مس تو سوچ مسل یہ زن حضور اسلام نیم دنیا تم پت کے حضور سوار دی دنیا نیم دنیا نش کز ای بروش آیت نازل گمس ال یوم اتمت لکم دینکم دین مکمل گو دین مدین اضاف کرنا کیت اگر حضور اس کان لکھنا و اس ضروری کم تیر گسر وی آیت نازل ای مطلب کہ آیت نازل گبش حضور اس نے کہ تیز بڑ چیز لکھناون مس یت کنا گو مس یت کنا یت کنا اچ منان کا مول چ منان یل بے مان اس وہ تلا یہ دیتو بہ دی بہ ہو مس ٹھیک کرت اس کیسے بنا ہے یہ بیمار ما کی اس تکلیف بلا پتہ کرو ٹھیک یا سے بکین بیچارہ کا مس تکلیف پتہ کچھ صاحب سب میں اس پتہ حضور گسن نیم دنیا نے چوئے دوی پت حضور میں ہم ما کرو ہا سب ما حضور اس بکین تکلیف پتہ کرو دیکھو نے فارو دین کو مکمل وشن کا 30 کما کا کات کرنی یا اس یہ بے کا تشت پت رود حضور اسلام چور دون جن اگر چوئے دوی پت وشن حضور موس لکھنو مت کہ حضور سوزا ون سے نہ پت چوئے دوی بنی پت اس ونا سنا سنا لکھنا کیا اس لکھنا سی حضور گوڑت ونمت اس کیا اس حضور ون گوڑت حضور اس ون خلاف بار من گوڑت عمل یل حضور بیمار گئی آخری بیمار گئی شام نماز پرو حضور اسلام شام نماز شام نماز یل پر سورہ مرسلات پر حضور حضور سر مبارک پر دو تخت تکلیف سر مبارک سخ یوت تکلیف حضور اسلام ہیکن کوفتن نیرت کی صاحب سب پرارا پرارا حضور چھ تھوڑا گشی مز بے ہوشی مز حضور چھ ونا عائشہ ہنا یہ ون تو میں لوکو پورا کھوفت نماز تم یار سن تو شو پرار تو شو کیا حضور متل ٹاپس مز ترو آب تے بکرا سنا حضور کو ٹاپس مز سراو نبی پاس تم کر کم تو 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 نیرن کے قدم اور اور پے حضور دے بھی ایتھے کم نگر نیرت کیا اور تکلیف آج صد میں نیرن نماز تور چھ ٹاپس مز آپ تروک ٹاپس مزدور کور سنان حضور اس مز گو تھوڑا افاقہ درائے ہو کر بی پی حضور زمین پکی تک نیرے ترمی پھر بلکہ ثوری پھر روایت مچ اڑن ترے میں بخاری مچ اڑے ترے ایبی سٹور پی رام بس بھائی اللہ حضور کی نیت کی نبی پاس نے فرمایا حضرت عائشہ عائشہ عمر لو کر وے ابو بکر صدیق پڑھنا نماز
کس پر نماز آگو زی سید بانو بیا گو عمل سید کس کو رکھ پنی جائے حضرت بابا گرے گونا بس وہ کیا اس حضور اللہ کے نام حضرت آشا بنا یہ اس حضور اللہ کے نام میں نے پچھو ذمہ دار کس اگر حضور نے خود کا لکھ نہ ہونے کیت کا ہو عمل سید کس کو نام بابا گرے اور اربارہ موچو کہ حضور نے مولا بابا گر پرنا نماز آشا صدیق مولا یا رسول اللہ نحس میون مولا نس بنانے کی بس کیا ہے کیوں مولا کیا بنا میں یاد تو شو پتہ سکتا نرم دل یوت ہسا تہ تہ مسلا پر کھڑا گئے قران شریف پر سو ودی او تہ مسا چھٹا بوت نو کی اسا مزاج گومت لوگن ہن کس نماز کھڑا حضور نا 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 آشا ابو بکر پر نماز چون مول پر نماز آشا ونا بیش بخاری بنا آشا ونا یا رسول اللہ نحس بہس پر نا حضور نا نا سوئی پر نا آشا ونا بی یا رسول اللہ مشکل ہن کس نماز دائنہ تہ مسلا پر کی حضور نا یہی پر نماز کس ییلنا آشا چول کی آشا شر اکتر میں سودی ونا کس کا اہن نماز کس نے گسن کی پن مول پتہ حضرت آشا ییلنا کی چول آشا دوا نوا حضرت حفصہ اس نش حفصہ گے کور حضرت عمر فاروق رضی اللہ تعالی عنہ حفصہ نبی پاک صلی اللہ علیہ وسلم درائے نماز کی تو یہ ونا ابو بکر پر نماز تو شی پتہ میون مول چھ کم کمزور دل سما نماز میں ویدس تمس بھی اور نبی صلی منظر یاد حضور چھ بیمار یور حضور مصلی پہ یاد چران گسات کا پرون و چان چھ نفر بغل سٹو بلا تہ بڑ بوجود مومت چھ تس گنہ ان ان اوشو اسن اس پیو باب یاد کچھ پیو یاد یت کچھ یت مصلا کھلی کو مت اچن رحمت پیغمبر موجود اور تو چھ پتہ صاحب سبن گومت کیا اوس ات بیماری د حالت اس من ات بیماری د حالت اس من حضور علیہ السلام چھ صبح نماز مہج مچھ نہ رہا حضور اگن یت کی صبح نماز وچ حضور علیہ السلام صدر وارس بیت تھوت یوزن حجر پاک اس ات تل پرد تھوت ات چھ صاحب سب حضرت بابا کے صدیق نماز پڑھنا صاحب سب نماز پڑھ کوز نماز صبح چونکہ یوس ٹیبل سائیڈ ایک حجر پاک میں فورن نظر کو کو تیگا حضور اسلام روی انور اوس یوت یوس چمکا یوت کو خطر یہاں کی شاہ صاحب سب کے بخاری میں روایت یہ کہ عید گئی خوشی عید گئی خوشی خبر خوشی مز مز سنان صاحب سب نماز سیٹ اور ابا بکر صدیق کے حساب پاتھ ہٹ حضور تر پردے یال دوبنا نماز گزر پڑے حضور کے سڑا کو میر امت نماز پڑھ کھڑا کت پڑھ کھڑا چھ نماز صاحب سمن کی خوشی اس اج حضور ٹھیک ٹھاک او مو کر سوئی نماز کی مشاد لیکن تیم پد یل گو صبح نماز گئی ہو کن گئی ختم گئی صاحب سدر یوگ حضور کی وفات ہی مت حضور کی امدا ونے چھ نماز پڑھ رہا وان حضور اس عشق قسم یہ چھ آج حضور مصلیس پڑھ کی آج کے بیاک نمبر گوڑے ٹھاری نہ زکاس نماز پڑھ کی اور اگر سے نمبر کھوتے تسبیح ہو منظر یا سکنے شاید برداشت تو بہرحال گئی از کام یہاں کہ حضور یل آشا چول کی آشا چھن یسا میون مول گس مسلح پیٹ کسو کیا خبر نماز میں گس خراب یہ گئی حضرت حفصہ حفصہ ہے حضور اسے بیمار تو نظر آئین نماز کی کفتن اس شام پرنو لیکن مسئلہ چھ یہاں کہ تجھ بنا ابو بکر پرنا ہے نماز تجھ پتا ابو بکر چھ نرم دیلے سان کبر گاڑ پرنا ہے تلا چون مولا پرنا ہے نماز کس پرنا ہے نماز چون مولا چھ توڑا مضبوط دور حفصہ سائے قسم نے مس ٹھیک ہے پر رہے سو میں نیر وین نبی پاس پاس پرمیشن اجازت حفصہ آئے میں یاد تو درو نماز اس کی نہ حفصہ ہے تے شمل کی چاچا نے کس پھر کو نو کس پڑھنا نماز ابو بکر پڑھنا ہے تو میں یاد تو ہے پتہ سے نرم دل انسان تر میون مول پڑھنا ہے جو تو یہ میون مول پڑھنا ہے حضرت نبی پاس مو یود شرارہ ہٹ جورا کرن کی مس حفصہ حفصہ سوچ حفصہ حفصہ رو نیبر کن آش نہ زاں وچا بو کر چن ہٹا کرنا کیا کرنا حضور میں اونچن مانا نہ ابو بکر بغیر کش تو یوزن لکھناون اوس چی اس لکھناون کے اوس سو یہ ہے کاس لگے سو حضرت علی سن خلافت لکھناوی حضرت علی اوس بچ وئی حضرت علی ہکے نہ کجت کی اج اوس کھسن کاتے حضرت ابا بکر صدیق رضی اللہ تعالی عنہ نے بیا کے سان کجت کہ نہ قبر کے بلائے میں بلکات بو سو بنا مست یعنی کہ یوزن انسان چ حضرت انسان یوزن چ انسان چ روح تے جسم میون اتما چ گسان کس کام کے کہ جس آتھ گسان قبر میں عذاب تے گسان اور قبر میں کیا گسان چ آرام تے گسان راحت والا راحت واتا وچ سوال گسان چ روح واتا کہ جسم واتا اول من کے اک بحث کرا علامہ انور شاہ کشمیری رحمتہ اللہ علیہ بڑے علماء مس کم مز بڑے علماء اوس بڑے علماء اور پرمت کتو سی دالوں دیو دالوم اتھے کنا پور دنیا اس تم سن احسان
اور کشیر چھ دیوبند یول بوڑ آسان مولانا یوسف صاحب رحمۃ اللہ علیہ کس امیر وائس ایم کت پورنوت دیوبند ایم لوک پت تور اس کشور تفسیر سو لکھو تم دیوبند کن یت بہ لکھن کشور پر کت لکھن تفسیر یت بیٹھا کن تت لکھن یت لکھن تت کیا اوس تور یت لکھن گویا تم کور سہ کام اس تور یت لکھ تم تفسیر اور سہ تم سوری تفسیر کورمت حضرت تھانوی صاحب نے بیان القرآن مز کم کورم تو وچو ترجم کم مز کور گویا سوس آمت تور پہ دیوبند فکر عام کرنے خطر اور توے لکھ تم کشر پہ تفسیر تور یت تت لکھن نت لکھن تور یہ شاہ صاحب رحمۃ اللہ فرمان ام سن کتاب کتاب میں سوان مجھ لکھت شاہ صاحب اک دہ ٹور کن پانچ وور کس وور حضر چھو پتہ ٹور پانچ وور کن گئی ٹاپی آ باقی نا شاہ صاحب ونان بہت لولوس مز لولابس مز دپن بڑ زہ بحث پان وی بڑ زہ لول بڑ زہ پرانی بڑ تی بڑ ذہین بڑ تی بڑ زہ نفر کر بڑ پان وی بحث اخ ونان ہنا قبر مز گیا روحس عذاب کن جسم گھس عذاب اخس ونان جسم گھس بیاس ونان روحس گھس ام پنی دلیل دیں عقل چلے تھے بہ مچ ہس ونان اہن یار کس کھو کھانا چیز حرام سہ کھیوا روحن کن سہ کھو جسم سہ کت کھو بوزا روزان جسمس بیاس ون کس اگر نماز پر امک آرام گوا روحس کن یہ گو کت جسم اس لیے یہ گو روحس اس لیے آرام تک کت وات ہمیں امے بحث کر زیر بحث بحث نتیجہ اتیا تریم بڑ تریم بڑو تھی آپ بحث غلط کران بحث مہ باسان تھی ونان اڑے اڑے کت مے باسان قبر مز گھس روحس تہ عذاب تو جسم تہ عذاب دونوں گھس دوں تہ دلیل ٹھیک کیا ونان دہ دلیل یہ آج بہت ہمان بہت گیا دلیل آج کیا گئی تم لول تھی علمی کت کر مہ باسان دونوں گھس بہ سمجھو تم مثال مثال سمجھا بہ شاہ صاحب کس وور ٹور یہ بحث بوزان اور ٹور ہس کت یاد روزی دس یوکن بوجھ مہ باسان دونوں گیا تکلیف دس کت کن بوجھ تو نفر زس اس لونگ تو بیا اون اس لونگ تو بیا اس امن اراد دونوں پلان اکس باغس من کر ثور امن دونوں پلان اکس باغس والن تریل تت کر کیا لیکن لونگ گھے تاؤن سہ گھس کپر لونگ ہکن گھستی اون اگر آن تو سہ کیا آن کلپ اون تم سے لاتھی آ تر سہ کر تریل تھپ اس زن آج بیس کن کنڈ ہر تھپ کیا گورا پریشانی ام ون ام سمکھا ام کر ثہ کت درامت باغ کھی من باغ ہک میو لیکن بہ نا ہک پکتی کی کس ون اون مے تہ اس اراد بہ کھا لیکن بہ نا ہک وچتی کی بہ ہک کر دم کور پان مشور لنگ ونس اتس کرو مشور پان وی بہ ہک پکت سہ تہ ہک پکت سہ ہکن وچت بہ ہک کم از کم وچت ولا سہ کر رو لنگا کس میں فکن پہ سوال کھول کت پہ شان پہ سوال کس کھول لونگ کھول کم ان وچ پکان پکان کس اون وت کس ہاں یپر پک یپر پک یس کالس وت کت باغس من سال گورا دورے مسئلہ حل بر واتان وچان یہ لونگ والان تریل پپہ پپہ وجہ وچہ بوروک حلم تم دس حلمے آسان لگ ثلنہ یتھے لگ سم کن جائیں بہت کھین ہورا باغ وول رٹ کم رٹن لونگ تہ ونس سزا کس دے لنگس دیا کن انس پیرا دورے ماں کیا لونگ ہے کہ انس بغیر کرت کی اون ہکے نا دپن یہ مے باسان روح تو جسم روح ہک جسم بغیر کی کرت اور جسم ہک روح بغیر دونوں اگر غلط کرن دونوں سزا اگر رت کرن دونوں کیا برام بحث کر شاہ صاحب بوزان شاہ صاحب رحمۃ اللہ علیہ فرمان یل بہ فارغ گوس مے مکلو پڑھت بہ بج بج کتاب پران اکھ بوڑ بار عرس علامہ عراقی تس سن کتاب اخ بحث پران تفسیر اخ کتاب پران سہ ات پہ بحث کران روحس گھس تکلیف کن جسم گھس تکلیف اور سہ فیصلہ نوان نسا روحس تہ گھس تکلیف اور جسم تہ گھس تکلیف مثال علامہ دیوان سوئی یس زن لولو کی تریم بڑن دس مثال کیا دس وہ کت گھس تکلیف آرام کت گھس تو انسان کت نا جسم تو اسمان جسم روڑا اور جسم کی سا ضروریات تم کرو بنا اس پور
اور روح یم زن ضرورت تم دیک رب العالمین جسم کی ضرورت خاطر چ پول کائنات پول کائنات کل کائنات چان خاطر گوس جسم مثلا یہ آسمان یہ زمین یہ برود دریا یہ سمندر یہ کھون یہ چیم چان جسم خاطر تلا چشی وچھن آفتاب ہن رب یہ تورے آفتاب رب اور وچھن اچ یہ غریب اس سوئی گاج دیوا امیر اس سوئی گاج دیوا کن غریب اس کرن بدل نظر زہ سون ربن اور بیل کیمچ وچ بیلی ول دوہ سون بیل پریشان کر تو اچس کرا اس اور یار زار پجل لون چور لون پرکس کرا دل بتا بیل پہ ہوش تو کین کیا بری اور رب العالمین چا سوتا تا بیل ارے کو رائی انتظام اس ہوا ہوا چا بیل ہے ما ہوا بغیر ہکم نا اے جو تو رب تو ہوا بڑا ڈر اس اتے ما تارس مس پوس او اینا چن تو اندیا کیم سون خدا اس ربن ور رود اے اچھا رب سون کا بیل ہے ما بجلی ہم ہمان کو آہ بولے سو ہمان لیکن خدا اس نہ ہمان ٹیک کیا کرو سن بلائے ربن حسان ٹیکس اپ ایکسا تو یہ سا دنیا اس میں ضرورت ہے تم کے ربن کیا اور کت کنا کرے اے ربس بندو سو اے بس ربس بندو سو اس نہ چنے مو احساس ہے کہ ربن کو تا کرے اس پڑے اسا تلا تھوڑا بہت کرو تا سو ربن کتے کرے اس پڑے اسا ربن من قران ہو بار بار فبی ای الا ربکما تی ونا ربس کت کت نیام دس کیا کرس تلا بوش کو نیام بوش ایک جائے بڑ پریشان آسا یہ چھ کھوان ربس نیام تے کسا تاتھ تمن نعمتن منز اکھ دٲن اکھ دٲن دٲن چھنہ کھیوان دٲن چھو پتہ اردو پٲٹھۍ سہ انا کٲشر اسہِ یاد کینٛہہ انگریزی پٲٹھۍ ونان چھِ پوم گرنیٹ ونان چھِ سُہ گرنیٹ ہیوٗوٕے آسان تام تی چھِ آسان یہِ دٲن چھِنہ کھیوان تلو تُہۍ وٕچھِو اتھ دٲن مٔژرٲیِتھ اتھ وٕچھِو پیکِنٛگ کیاہ چھِ بڑٕ زبردست کیاہ چھِ کٔرمٕژ تۄہہِ کوٚروٕ زن غور اتھ اندر چھِنہٕ اتھ کمت کٕہٕنۍ یہِ چھِ کران پیٹھ پیکِنٛگ لیکِن کپٲرۍ پانہٕ نیبرٕ کِنۍ بِہِتھ پتہٕ کران پیکِنٛگ لوگن تیٖژ آسان تلس تتھ کر ژٕ پیکِنٛگ کِس عجیٖب أکِس أکِس دانس چھِ رۄبن کٔرمٕژ پیکِنٛگ کیازِ اگر دانہٕ زٕ رلے آیہِ خبر خراب مہ گژھِ کٔمۍ کٔر پیکِنٛگ حضرت اللہ تُہۍ وٕچھِو دٲنس کٔمۍ خٲطرٕ سانہِ خٲطرٕ اِنفیکشن گژھِ نہٕ اتھ منٛز گژھُن ہر چیٖز دیُت رۄب العالمین ہر چیٖز دیُت أچھ نس کن باقٕے چیٖز مےٚ چھُ اوترٕ تہِ کوٚر مےٚ أکِس جایہِ بیان بارہمولہ چھِ اَسہِ دوست اکھ سُہ چھِ اَسہِ عٲلمی اَسہِ تُہُنٛد مٲلِک بٔشیٖر صٲب زانس أمِس چھُ دوستس اکھ تٔمۍ ووٚن مےٚ دوٚپُن سانہِ ہمسایہِ منٛز گوٚو اکھ خۄجہِ بٮ۪مار سانہِ ہمسایگی منٛز گوٚو اکھ خۄجہِ بٮ۪مار اور بٮ۪مٲرۍ کیاہ گٔے کِہینۍ نہٕ سانہِ حِساب گٔے نہٕ بٔڑ بٮ۪مٲرۍ کِہینۍ لیکِن تسٕنٛدِ حِساب ٲسۍ بٔڑ بٮ۪مار أمِس حظ گٔے کٲم أمِس گٔے یہِ تھۄکھ چھِنہ ٲسَس منٛز بَنان تھۄکھ یہِ تھۄکھ چھِنہٕ أمِس بَنان تھۄکھ بَنٕے گٔے بنٛد کُس تھۄکھ یُس یہِ تھۄکھ دِتھ دٔرِتھ دِوان چھِ أسۍ اَتھ چھِنہٕ اَسہِ دِتھ دٔرِتھ تھۄکھ مٔکرِس تہِ تھوکھ وۄتھ تہِ تھوکھ یَتھ أمِس گٔے تَلہٕ حظ وٕچھو زانٛہہ کوٚر اَسہِ گورٕ یہِ تھوکھ تہِ چھِ نعمت أمِس گٔے یہِ تھوکھ بَنٲے بنٛد یُتھُے یہِ تھوکھ بَنٲے گٔے بنٛد اَمہِ مطلب گوٚو یہِ ہیٚکہِ نہٕ وۄنۍ کَتھ تہِ کٔرِتھ کیٚنٛہہ زیو ما چَلہِ ییٚلہِ یہِ تھوکھ بَنٲے گنٛد یہِ ہیٚکہِ نہٕ ژٲپِتھ تہِ کیٚنٛہہ ییٚلہِ یہِ تھوکھ گَنٲے گٔے بَنٲے یہِ ہیٚکہِ نہٕ گرٛۄکھ وٲلِتھ کیٚنٛہہ یہِ حظ گوٚو عزت زیو ٲسِتھ تٔمِس بنٛد تُہۍ کٔرِو تصوُر یۄس زَن کُس زبان چھَنہٕ زبانَن گٔے خۄشک زبان چھِ خۄشک کیٛاہ گژھان خۄشک چھُ آسان سُے تھوکھ گٔے کیاہ یہِ چھِ اَسہِ أمِس گٔے مُستقِل بنٛد بلال خۄجہِ اوس دَپان کوٚرُن علاج کوٚرُن علاج بَرات ژھونُن علاج وٕچھ أمِس تھوکھ بَنان لیکِن دَپان تھوکھ بَننہٕ خٲطرٕ چھِ أمِس دۄہَے دۄہَے 4,000 رۄپیہِ لَگان کوٗتاہ لَگان لیکِن تَمہِ پَتہٕ ٲس نہٕ تیٖژ بَنان ییٖژاہ ضوٚرَتھ ٲس تَمہِ پَتہٕ ٲس نہٕ تیٖژ بَنان ییٖژاہ تَلہٕ حظ ژٕ وَن تہٕ ژٕ بہٕ کۭژاہ تھوکہٕ چھَکان دۄہَس ہہ زانٛہہ کوٚر تہٕ گورِ چھِ نعمت رۄبَس حظ لۄکُٹ چیٖز لۄکُٹ چیٖز چھِ اوترٕ اوس کَتھ تہٕ یَتھ اَخبارَس کِنۍ کَتھ تہٕ اوس یَتھ وَٹٕس اَپَس پٮ۪ٹھ کٔمۍ تہٕ ہوو مےٚ یہِ کُس تُہۍ بُزرگ اوس یہِ بُزرگ اوس شیٖتوُہُر کٔتوُر اوس شیٖتوُہُر بُزرگ حظ اوس تہٕ أمِس کوٚرُن ہاٹَس تکلیٖف اور یوٗت کوٚرُن ہاٹَس تکلیٖف أمِس پیوٚو ڈاکٹر نِش گژھُن ڈاکٹر پیوٚو بہرحال أمِس آپریشَن کَرُن پونٛسہٕ وول اوس بہرحال کوٚرُن علاج پِلاج ٹھیٖک اوکے رٔٹُن کوٚرہَکھ ڈِسچارٕج سر ہسپَتال منٛز درٛاے نٮ۪بر تہٕ ڈاکٹرن کٔرنَس بِل پیش 10,00,000 رۄپیہِ کوٗتاہ آز چھُ پَتہٕ ڈاکٹرُک حِساب کیٛاہ چھُ اہن حظ مَنٛگہِ تَن ڈاکٹر اَن ہُم پونٛسہٕ کَتہِ تانۍ یُس زَن بِچٲرِس پَرنَس تہِ لٔگۍ تُہۍ چھُو پَتہٕ أمِس پیٚوان سیٖٹ کَڑٕنۍ اَتھ کِتھ کَنۍ آز مہ چھِ قٲبلِیت سۭتۍ کَڑان زیادٕ پَہَن آز کِہیٖنۍ کَڑٕنۍ پونٛسہٕ اَمہِ وٕچھ مےٚ ٹِکٹ اکھ تھوٚمُت مےٚ کٕمَن کیٛاہ ناو ڈِٹ ٹِک بَنیو ڈاکٹر اگر ٹِک گوٚو ٹھیٖک تہٕ بَنیو ڈاکٹر بہٕ وَنُن ٹھیٖک قٲبِل رٔٹُن تہِ پیوٚو کیٛاہ پیوٚو
برال کس لا شیر دس یوتی کالا شیم وش بیلا یہ لوگ بات نہیں بڑھا یوتی بزرگ لوگ بات نہیں ڈاکٹرز گوت ار بیچارس میں سے ایمس کیا گو بزرگ شاید ایمس شاید گور بات ہے ایم وش کہا لچ کسید کیا گو یہ دبنس ہوئی سب بات مسکی ہوئی سب بات مسکی والا سالش رو بس کری نظام کی نشی پر بس کرت کم یہ دبنس گبر بنائی شدن والا ڈاکٹر سب آت کیم گبریا میں اچھے پونس رو بندی بعدی میں سے کہا مطلب زیادہ بالا جدی پر کیا پریشنی چھے تم نے ستیل کیا شکوا تھا تم نے ستیل کیا شکوا تھا تم نے ستیل کیا شکوا تھا رب العالمین دیتم شیط بری عمر اور یہ دل اسم کام کرام رب سن طرف آئی من زہاں آئی دیت بیل کیا ہے ہم نا آز لوگوں سے کیا تھی ات اور یو لگتا چیز کہا لش رو دیتم کیا مجھے یہ تو بودان شیطن وحیم کرم رب سن یہ ہارٹ استعمال بیل آئی من زہاں شکر کرم مجھے آت شکر نکر نسی تلاز بوشت اگر سینس ہارٹ اس معاملے ڈیپکٹ سو بس بس کسو چلاوا نہ ارے کسو چلاوا کروا زاہ احسان ہے یاد ہاں پرچو یوزن بیمار کو اش سو پر اش اکھا مسائی مدرس یہ بشیر زم زاینس بگو تس خبر اوتر مے اوس پتہ چھ بیمار کیا تم سے تین شریو ویسے بیمار تو ہو نہ تو مے چلو باس گو اس مرا کتا کہ مے سے دریل اکھ اے دمرا دے بوز میاس مس کری دوبم ونه پات از مې زه حدیث سمجھس مس کوس حدیث نبی پاک صلی الله علیه وسلم فرمایي يل تو بیت الخلاء چې وې دې جو دعا پرا اللهم انی اعوذ بک من الخبث والخبائث اور يل تو نبر نه ديو دې چې پرا الحمدلله الذي عذب عن العزا وافا دې چې پرا توس کیا مان خدای سو شکر ایم کری گندگی نبر کیا گڑن اور بے تھونم سے اتھ سین علماء ونان کہ گندگی اگر اتی روز ہے انسان کیا لبے اور اگر یہ گندگی درائی ڈومب ہیت ڈومب یہ کیا لبے یہ کیا تو رب نبی تم دا نو سین سائنس مین پیغمبر شنو تم دا یہ جو دعا پر روا چون شکر گندگی درائی نہ پر اور بے کیا گئے دوبن آزو تور میں پھگری دوبن مہاز کو بوس کہتے ہیں جمع کہتے ہیں پاکا ہو یہ تو میرے کو پیش آباد پریشان ہو لی گئی وہ انہیں پر انسان کیا دلے اسے دوبن چونہ ہسپتال کیا دیں ہو یہ تے وہ سو پونس بولو برحال پریشنی گئی اگنے کیا دن دوبن تزگرن میں ہون اگر میں یہ پیش آب نیور کیٹ کام تیش وریا پونس بول نسب دولو دیم بتو اسے کیا دیم اس بول پت قرآن کیا دیں آپریشن پتن درہ سن پیش آب نیور بوشے بھی ٹھیک نتا ایسے با پھٹنس کم سے دور وہ طور میں پھر نبی نے کیا زور ابا چون شکر یہ گندگی در آئی کیا زہ کر ایسا تصور ایسے کھوانا از وازمان بگ چیز وہ ڈش پیش کھوان چا زہ کر تھی اگر ڈش کھت ایتی روت اگر ڈش کھت کیا روت ایتی یہ دران نے نبر کی ربا نے کیا سسٹم بنو اشنی شیمان کی پیشنٹ ترد بچھو تو یہ اتکر دو غور دے کہت نیام دے کرکن فبی ای آلائی ربکم کہت کرکن کہت چھیا کہتا سو زہ ایسے بنا ہے پانچ نماز جو گبا نماز کم نماز پانچ نماز ایسے گبا اومان دسن کا طریقہ ایسی چیز دو مد کیتا اش چھو کینس مثلا کس انسان سا پیشاب بڑے پیشاب تقاضا یا لوٹ پیشاب تقاضا یہ تقاضا ایسے بوتن تھوت واتا چھ گھر بات مس واتا پنی ضرورت کران پورا یہ مطلب یتھی تقاضا گا ربن چھ کنٹرول دیت مت کم از کم ایتس کارس روز بو ٹھیک ہے اس کال کوت وات گھر اگر یہ کنٹرول نبر گو اگر یہ کنٹرول نیبر امس دیا کہ پانس بہن اور یہ پیشنٹ آز کیا تمہن کیا حکومت کنٹرول یوتھ پیشاب تر اتی گا خراب وہ جو خاندار امس غم گسار یہ اس امس کور نچو تش نوش پتہ نوش کیا نوش کیا ارے ربن کور نا احسان کیا کنٹرول نہ دیا مکر اس دیا کہاں بہن اس دیا کہاں تو وچھو تمن ہند حال پتہ کیا چھ امام گرک کس امام صاحب امام صاحب یہ دوئی کر کے تم بابس کو کیا دیکھ چھو تو یہ مطلب رب کے نہ سننا تو تنگ کر کیا کر تیسا مطلب اس دو کیا مطلب تنگ یہ کیسے تنگ مہا سے پوچھو اگر خدا نہ کہتا یہ کنٹرول سے میں صبح ختم گو تو میں زو وند میں پائے گمر پانی کیا ہشنا الحمدللہ الذی ادب عن الاذى یہ اس اچھ بڑ قیمتی چیز پرچو یہ روزان بچار
ٲشُن ٹوٗر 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 یہِ پٮ۪ٹھ کِنۍ اَتھ چھا ٹوٗرٕ تہِ وَنان کِنہٕ بیٚیہِ کیٚنٛہہ وَنان شارکیٛاہ ٹوٗر. یہِ چھُ قۭمتی چیٖز, اَتھ چھُ رۄبَن تھوٚومُت واریاہ کیٚنٛہہ فٲیدٕ. نمبر اَکھ فٲیدٕ چھِ یہِ ہن, اَتھ چھُ رۄبَن تھوٚومُت سِپرِنٛگَہ ہِش کیٛاہ تہِ یِتھ, پَتہٕ حظ چھِ لَگٕنۍ سِپرِنٛگ کۭژاہ خطرناک چھِ. ہورٕ چھِ آسان کَنہِ پھوٚل یِنَے, یہِ چھِ آسان بنٛد, وٕچھ رۄبَن کیٛاہ تھوٚو. اور اگر تِتھ کٔنۍ أمِس لوٚگ نہٕ پَتہ تہِ کیٚنٛہہ گاو أنٛدٕر کَنۍ أنٛدٕر گاو کیٚنٛہہ میٚژِ پھوٚل گاو یا بیٚیہِ کیٚنٛہہ پھیُر گاو, یہِ ٹور چھُ نَژان نَژان نَژان, یہِ چھُنہٕ سۄکھ پیٚوان کیٚنٛہہ. ییٖتِس کالَس اَتھ گَردِ آنہِ والہِ والیٚس والیٚس کَرٮ۪س یَتھ یَتھ جمع کَتھ یَتھ, پَتہٕ ییٚتہِ ہیٚکو أسۍ اَتھٕ سۭتۍ کٔڑِتھ. گویا یہِ چھِ اَکھ اَکھ چھِ اَکھ سِپرِنٛگ, بیٚیہِ چھِ اَتھ ویپَر. یِتھ کٔنۍ گاڑِ آسان چھِ کُس چھُنہٕ آسان یہِ روٗد پیٚوان, تۄہہِ چھا بیٚیہِ تی وَنان ویپَر ویپَر بَرا گژھان حظ چھِ. اَسہِ اوس مولوی صٲب اَکھ, مولوی صٲبَس گوٚو یَتھ سِپرِنٛگ خراب کَتھ أچھ ٹٲرِس, یہِ کیٛاہ کَرِ مولوی ما لَگہِ پَرنہٕ بَغٲر, پَرِ کیٛاہ بَلہٕ یہِ حظ گوٚو پریشان پَرٕ. أمۍ دوٚپ وَلہٕ بہٕ سَہلَے چھِ, أمۍ کٔر کٲم رَچھان یِتھ کٔنۍ اَتھ, وۄنۍ کوتاہ رَٹہِ یور, یہِ چھُ سِپرِنٛگ رۄب سُنٛد کَرُن. أمۍ اوٚن چُمٹہٕ لۄکُٹ اَکھ, پَتہٕ اوس یِتھ کٔنۍ تھاوان بنٛد کٔرِتھ کوٚت ہیوٚر تہٕ بَرابَس ٹھیٖک. گوٚوکھ اَکھ مَسلہٕ حظ, پَرُن مَسلہٕ گوٚو سَہل, لیکِن ییٖتِس کالَس چھُ تۄہہِ گَردٕ غُبار اَتھ سہ اَتھ کُٹھ کَڑِ نٮ۪بَر, سُہ ویپَر تہِ گوٚو نہٕ اَتھ ختم, ویپَر سۭتۍ مۄکلیو نہٕ, أمِس گٔے گَردٕ گَردٕ جمع چھِنہٕ یِمَن نیران, أچھَن ہُنٛد گاشے گوٚو. تَل حظ کَر ژٕ فبی اَ علی ربکما, کُس کُس نعمت چھُ ہے ژےٚ دیُتنَے کانٛہہ چیٖز چانہِ خٲطرٕ آسمان. بہٕ اوسُس ٲدۍ تہِ شاید وَنان کِنہٕ کَتہِ ؤنۍ مےٚ اوترٕ راتھ کِنہٕ آز ؤنۍ مےٚ کَتھ, یہِ ژٕ چھُکھ ترٛیش چٮ۪وان. اَسہِ آو وَننہٕ ترٛیش چٮ۪نہٕ برونٛہہ پٔزے بِسمہِ اللہ, اور ترٛیش چٮ۪نہٕ پَتہٕ پٔزے الحمدُاللہ. روزان چھِ اَسہِ یاد بٔٹن پٔٹن ما روزِ یاد, کانٛہہ دیٖندارَس عام چھِ روزان چٔنۍ یہِ یادا زِ گوٚو دربار, اوس ٹی وی یَس کُن وٕچھان, ژٕ چھُکھ ٹی وی یَس کُن بِسمہِ اللہ تہِ مٔشتھٕے, اوس ریڈیو بوزان ریڈیوَس کُنُے, اوس زَن شُرٮ۪ن سۭتۍ دربار کَران اُکنُے, اوس رۄپیہِ گٔنٛزراوان تہٕ کۄکُر, أمِس چھُ وَنان بِسمہِ اللہ تعالیٰ یاد. تۄہہِ چھو پَتہ یہِ ترٛیش گِلاس واتنَس منٛز کۭژاہ محنت پیٚیہِ رۄبَس کَرُن, رۄبَس خٲطرٕ پیٚیہِ سانہِ خٲطرٕ کَرُن کیٛاہ بہٕ چھُ رۄب چھُ کُنہٕ پھیٚکُن مٲلِک, لیکِن سانہِ آونہٕ خٲطرٕ. دَپان یہِ ترٛیش یُس زَن چھِ یہِ چھِ سَمنٛدر منٛز وۄتھان بھاپ, اَتھ چھِ ترٛاوان آفتابٕچ لایٹ پٮ۪وان, آفتابٕچ گرمی پٮ۪وان, چھِ تُلان تھوٚد بُخار اَتھ اور کھالان چھِ اَتھ ہیوٚت مقامِ زمہریٖر, مقامِ زمہری پٮ۪ٹھ چھِ وَسان پَتہٕ اَبَر لٔنٛگۍ تُلان اَتھ تھوٚد واتناوان چھِ, پَتہٕ چھِ وَسان روٗد اور ژَکہِ کھوٚت کمہِ منٛز یہِ آب اور سَمنٛدرُک آب چھُ پَتہ کوٗتاہ ٹیُٚٹھ, چھُنہٕ بَنان چیوٚن تہِ, تَتھ چھُ نوٗنٕے نوٗن, اَگر نوٗن چھُنہ سَمنٛدرَس منٛز بَنان سَمنٛدر آب سۭتۍ. رۄب العالمیٖن اَگر یہِ آب کھاجا ہیوٚر پَتہٕ وَسہٕ ہاو ہیٚرِ تِتھُے تیُتھُے یُس زَن یورٕ کھسہٕ ہاو, ییٖتیٛاہ بٕلَڈ پرٛیشَر وٲلۍ ٲسۍ تِم چاہان حظ یہِ ترٛیش, تِم کیٛاہ وَنان ہے ہے ترٛیش حظ نہ حظ بہٕ چھَم زار, یہِ کیٛاہ چٮ۪مہٕ اَتھ نوٚن کَہر چھِ نوٚنہٕ رۄبہٕ کٔرِ اَچھا ہیوٗ اَتھ ہا چھُ نوٗن, رَلٲیِو ہیٚرِ کھنٛڈ, کیٛاہ رَلٲیِو ہیٚرِ کھنٛڈَن بۄہرِ سُہ نہ ٹرٛکَن منٛز بٔرِتھ, یُتھُے بۄن وَسان میوٗٹھ میوٗٹھ یِم زَن ہُم ٲسۍ کٕم شُگر, تِم چھِ اَنان ترٛیش, تِم تہِ پریشان واہ میٛٲنۍ رۄبَن کیٛاہ تہٕ وَتھ ہیٚرِ کُس سِسٹَم فِلٹَر نِظام خبر کیٛاہ چھِ اَتھے فِلٹَر کیٛاہ رۄب سُنٛد قُدرَت. اور چھُ وَسان نہ چھُ بٕلَڈ پرٛیشَر وٲلِس کانٛہہ پریشٲنی اور نہ چھُ کَس زانٛہہ, ییٚلہِ أسۍ اَتھ کُن غور کَرو رۄبَن وول یہِ اور زٔمیٖنَس منٛز کوٚرُن جَزٕب, اَتہِ پٮ۪ٹھ چھِ أسۍ کھالان یہِ پَتہٕ چھِ چٮ۪وان أسۍ, اگر کٲنٛسہِ اِنسان تصوُر آسہِ رۄبَس کیٛاہ کوٚر سانہِ خٲطرٕ یہِ نظم بَنووُن, أتی ییٚلہِ ژے بِسمہِ اللہ خۄدایا ژے بَنووتھ چانہِ ناوٕ سۭتۍ چٮ۪مہٕ بہٕ ترٛیش چھِ حظ, پَتہٕ ییٚلہِ ترٛیش چٮ۪ن پَتہٕ کَرِ الحمدُاللہ رۄبَس شُکُر. ترٛیشہِ ہُنٛد مقصد گوٚو سُہ بادشاہ سُنٛد واقعہٕ آسیو بوٗزمُت, بادشاہ درٛاو اَکہِ دۄہ شِکارَس, ییٚلہِ بادشاہ شِکارَس درٛاو واریاہ دوٗر گوٚو شِکارَس, پَتہٕ واریاہ دوٗر گوٚو یہِ گوٚو پَنٕنٮ۪ن سٲتھٮ۪ن نِش تہِ چھُٹ, أمِس لٔج ترٛیش گرمی ٲس شدیٖد, ووت أکِس کَتھ تٔمۍ پارِ منٛز, اَتہِ وٕچھُن پٲر آیَس اَتھِ پارِ منٛز گاتہِ اوس کُس تہِ بوزان وٕچھُن خان آسہِ, ہے دوٚپنَس ترٛیش, موٗدُس ترٛیش تہِ, أمۍ ؤنۍ فوراً ترٛیش گِلاس رٔٹِو, رَٹنہٕ برونٛہہ اوٚنُس گوٚبُر وَن تہٕ گۄڈٕ ووٚن تہٕ بادشاہ صٲب تُہۍ چھُو بادشاہ, دوٚپمَس اہن حظ, دوٚپمَس کۭژاہ ترٛیش لٔج, دوٚپمَس مےٚ حظ چھُ زوٗ نیران, ژٕ چھُکھا وَنان کۭژاہ ترٛیش, دوٚپنَس اگر بہٕ منٛگَے یَتھ ترٛیش قۭمَتھ کوٗتاہ دِکھ ترٛیش منٛگ, دوٚپمَس بہٕ دِمَے نٮ۪صفہٕ سلطنت اَتھ کۭژاہ, دوٚپمَس رَٹ سا چھِ أسۍ ترٛیش, یُتھُے مۄکلٲو یِم ترٛیش چٮ۪تھ دوٚپمَس یوگُن بوزِ بادشاہ صٲب یہِ ترٛیش چیٚتھ اگر یہِ ترٛیش أنٛدرٕے بنٛد گٔے نٮ۪بر درٛٲے نہٕ کِہیٖنۍ تہِ نہٕ, اَتھ پیٚیہِ ژےٚ قۭمَتھ دِ, ژٕ کوٗتاہ دِکھ, دوٚپمَس بہٕ دِمہٕ نٮ۪صفہٕ سلطنت, دوٚپمَس اَچھا چانہِ سلطنتُک پوٗرٕ قۭمَتھ چھِ اَکھ ترٛیش گِلاس اَکھ, أسۍ ہے یی ترٛیش گِلاس چٮ۪وان چھِ اور وَسان چھِ ہَڑِ بۄن پانَے کٔٹ کٔٹ کٔرِتھ بۄن وَسان اور تَمہِ پَتہٕ چھِ نیران تہِ آرام سان, اَسہِ چھِنہٕ پیٚوان کانٛہہ محنت کَرٕنۍ کیٚنٛہہ, تَلہٕ حظ یِمنٕے چیٖز کَرٕ غور فبی اَیی آلاءِ رَبِّکُمَا, گویا یُس زَن اَسہِ جِسمہٕ خٲطرٕ ضروٗریات چھِ تِم کَرو بہٕ اَسہِ پوٗرٕ, مےٚ چھُ میون مقصد روح چھُ یِتھَے کَنۍ, یِم زَن جِسمٲنی ضوٚرَتھ تِم کیٛاہ کَرو بہٕ لاگ مےٚ نہٕ
لیکن یوکن بوجو امن جسمانی ضروریات یم نس کرو عمر خاطر چ ضرورت نبی سن حکم ام کتن کرو استعمال تم کتن کرو کیا اچ بوٹ چیز رزق کے حالات کیا چیز رزق کے حالات ا جسم چھ دیو نس رب سن ضرورت یم لیکن حلال طریقے پر حرام طریقے پر گشنا قران چھ ونان قران ون پیغمبرن يا ايها الرسل كلوا من الطيبات واعملوا الصالحا او مینو ٹاچو مینو پیغمبرو توئی کھیجو رزق حلال پت کرجو روشن عبادت رس رس عمل کر کمن آمن پیغمبر کی حرام یہ کیا یا ون تمن بوزناون چھ اس ون کمن آ پیغمبر لیکن اصلی کس بوزناون یہ چھ بوزناون اس پیغمبر کی حرام اور پیغمبر سن دہان مبارک یوت پویتر آسان میاد سہ ہیکی نے غلط چیز قبول کرت سہ ہیکی نے غلط چیز قبول کرت کی مس ابو داؤد شریف مس روایت حضرت نبی پاس نے ایک موقع جناز مس کت مس جناز کو تھوڑا چیر یوتھی چیر کو جناز مس تو لوگ ٹائم حضور سے پرارانے حضور اسلام سے کیا آج پرار میں کھوجے بجے بزی اور بزی وہ پیغمبر کھوج بزی نہ چھپنے سے چاہے ڈائے بز گھر پیغمبرس آس نو خاندار گھر کس اور تم دوس پیغمبرس امت پت کن پور دعوت دین بکچی دشمنی دوستی واریاہ بس لوگ تم یوت یوت لیکن دور جناز ٲخرس نیت اپر سوز أکس زنان لوگ پتہ أکس خاتون حضرت نبی پاس نش یہ پوری تشریف فرما تم نہ آسہ بش لج مس بش ٲس یس أمس سوز شش یا رسول اللہ صلی اللہ علیہ وسلم سان کی دعوت مرا سان کی تو کیا میس پیغمبر کہاں فخر میس پیغمبر کہاں نکر غریب کر دعوت کن مالدار کر مرد کر دعوت کن زنان کر رئیس کر کن شکلت کر حضور اچھا نیر نیر اسمو جناز بھرت بہم دور بات کن امس زنان گو بوڑ بار مسئلہ حال امس یہ آز گھر کس رحمت اللہ ارے لوکٹ مسئلہ کی پیغمبر نازین آن تشت مرا امس گئی کم أمي كور انتظام بانتظام أمي تساوج يعني كي كوش بويلر كوكر بور يشونا مي كور دعوت أم كم مر أروز ما جي آت مي زاتي تيل دعوت كنا تساوج مار كاتي مار مرا أمي زون تساوج باج مر حضور الإسلام بيت حضور الإسلام كي صاحب سبحان بيت كي بيت حضور الإسلام صاحب سبحان بيت برهام يش يتو يتو كيون حضرت نبي باسن 94 تلوك برو دهاني باق اسمه دهاني باق مي تو برو حضور كور نمر فور نو سوف منا باسا یہ حلال ہو کے منا باسا یہ حلال کس بنا حضرت نبی پاک ایک دلیل کیا دلیل کیا اوہ یہ زن مرحانا ہے یہ کیا کورز مچی یہ کیا دلیل چاہ یہ یہاں چھنے صحیح باسا میں گئے آنے پیغمبر اس کس بنا تم چاہ کانٹیکٹ کہت یہ سر کہت نفر آزم کس پیغمبر کیا چاہتا سر کہت تو شبتا سر کہت نفر یہ چھ یوان امریکو یا گیرا ہندوستان گی کا وزیر پزیر سچے نے کتن تریش دمس کلم ڈاکٹر یا پرس ول چہ تریش دم ایمس بعد ایت من ماسے کی شو کہ ہر بریت کتمس تورا پھر کتن کھاج نے کوئی گاڑی کنا پرس ول دل لکھے تو یاد گاڑی چھے بات ہے نہ کیت اس کلم پرس ول دی اس بات ہے گچ کیا کوس ضروری تے اس سرکار نفر اس کوس نفر اتھے کنا ہم گئے دنیا کی سرکار انبیاء گئے خدای سن سرکار ہم ہکن نہ خدای سن اجازت بغیر کہاں چیز کرتے یو تو ہم بور ہم نہ بیٹھے نہ بر کر خود میں تھے کہ نہ کیا دریر چھ یہ کیا دریر تم اس کی نہ یار نہ کیا تھے گڑ بڑا چھ نہ بس من پوس من سے کیا پوس ہم یار تم یاس کر تو دعوت میں تو بکھالن بن کے ساوج گان مز بکرا زبا میں ہز وشم ملز من مسارے ساوج جنگل ائی نے کہا مے دوپ ہے مے کر دعوت کت پھیلن تہ بڑ مشکل ہے باب کیا کر مے دوپ اچھا سہل چھ مے سوز مارکیٹ نفر بازار تت مے بنن ساو ٹائم اوس گومن لیٹ تت اوس ماز مکلیا مے دوپ کیا بین بس گے مے کون تو اتے اوس ہمسا زنانی کی یہ مے زون مے ساو جا اگ دی حالس ایم اوس تو ساو جا اگ دس نم ایم اوس پرسن پز کن کام دس کے کام دس ایجاد بغیر دس نم حضور ہو مے تو پھگی مے اون دان کیا جو سات قبول کرا تو رو پیر پیغمبر کیا چاہتا ہے پتہ ہوں پیغمبر تیری واسمہ شکو دعوت میری واسمہ نیری خود جیسے جیل اسمہ پیچھے تم گریب گربات تم نہیں دیو کیا دیو کمان دیو پانے کرنے کیا تھا امان دیتو تنے کیا تھا ہمیں ہونس تیز زمان صاحب جن کیا کمچی دیو کیا چی دیو لیکن کھے کھے گو سا
کم کیا اس کرو یہ امی سید کور سانی علماء مسئلہ کھڑا آج سانی لوگ تمام بینکن مز پونس ونا گئیس متھائیو لیکن چلان دیشن کی آج ان تحفظ ہے کی مجھے مجبور اجازت دیما تھائیو لیکن بینکن مز اس منا توش تھائیو سو تاجہ جی سو تاریو نا بروش تھاوان تات سیونگ اس مزو سو تارا کرنٹ اس مزو تارا لیکن بینک والے کر بیچ آنا نا چون چو سو آتی دیما سو کات وگا کرا سو بس امی حدیث ہے کور علماء مسئلہ مستمد فقہ آج امی زنگ فقہ جد بیان تو ما دو سود اگر ایت کتو بینک مز یہ ترجو نو تاتی کی کم کھرو بانست آمز کم یہ کرزو بانست کرزو نو استعمال کی تیشو مکر تیشو ہون جو کوتی مکر کیا چھو ہون جو کوتی ہے یہ لگی نو کن وہ کیا کرو تو ہی دیو کسی غریب اس لیکن عام غریب اس نکی یہ تاز غریب اس نو یس آوانا او مسکین دا مرتبہ یس بچیرس پتش دی آسن پلتران کر عام مسکین لگنا اس زا نو مسئلہ کرما بیت الخلا بنا اس وہ مکان کو تا زیاد لگا کتا تھا بیت الخلا سے تیسا لگا زیاد مس کا لگا بیت الخلا ٹیپ ٹاپ اسا یو تا سا پش کو سجی تو کو سجی تا بیت الخلا اس بنا و نبر کن بیت الخلا مسجد بنا ان تور اس کھوج تے تور اس گلا تیر کیا روز فائدہ سود حرمت کت مت پات اگر تو ہم نے چیزا لگایو سود حرمت یوزر حرام اس کو تو اس لیے عمر چیزا میں لگائی تو کیتن بالکل کل پٹ ختم سنو کر ٹول سنو کل پٹ جب بجر اف فائدہ وچن کی غریب است اگر دمو سود پوس تا چ دیون ثواب چ نیت بغیر اگر کہیں ثواب چ نیت کر گنہ گار گس تے کہ حرام اس نہ ثواب چ نیت کرنا کیتا ٹوٹل جو نو مسو بنو وند اس دمو ہت اس دمو یت اٹ لوک بیا کم کر مشن لون کوڑ مت میں کو لون اس کوڑ مت میں سود یور یور میں بینگل بنے پوس اور چ اور سود یور سود ول بہ کتنا یہ چھ غلط ہے تے کہ اجی جب کوڑ کو لون کوڑ کڈنو چھ کیا غلط سر ایتھے کنا شروع کر دے تے لے کے سوری دنیا یہ کاروبار ہو رائٹ سور یور دی سود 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 مچن برکت یا تے سود مچن برکت اور آج گمت سون رزق حرام کے موجو ای مگری موجو یہ چھ مکر چیز مچ سود مچ مچ لون مچ کی کمائی کیا مو گام کیا مو کی لو زند بنیم زندگی کرو بسر ہرم زندگی کرو بسر کی پیغمبر آوانا یا ایو رسول کلو من الطیبات او پیغمبرو میں نے ٹاٹ تو کیا کیو آج زن اس دعا کران سین دعا شن قبول گسان کیا ہے تو رب بھی پرون اس سین منار او پیر اگے سٹوت آسون یم سین پھک سے دریا روک کیا روک گسا منا پرون یم سین پھک سے دریا پک یہ نے غلط منا کی اور پرانے پیرو رکو پھوکو سے دریا اور دریا چلو تو پھوکو سے کیا ہے تو شبہ یہ نکی کرتا ارے وچھو تو سیرت از مس سیدنا عمر فاروق رضی اللہ عنہ سیدنا عمر چنا سا واقعہ پر ہوتا عمر فاروق چھ امیر المومنین تو مجھے گورنر بنو مت مصر اس مس کس عمر بن العاص رضی اللہ تعالی عنہ تاتے وستا مصر اس مس اس جس دستو تاتے وہ دریا پکا دریا نیل وہ دریا نیل اس پکا روز لیل یہ زیرات کو وقت ہو اس آسان یہ دریا نیل اس خوشے گسا اتون آ پکان اما اس آنا نم کافر اتی اکس بچس ناسوم بچس پتہ جس کرا مس کھاش یہ اس کرا قربان دریا کس ناوس دریا یل وشو می آو خون دیدو می یوز دریا گسان اسلام آ امر بن عاص چن گورنر امیر المومنین حضرت عمر زراعت ٹائم آو دریا کو خوش لوگو کوڑ پان یت حل شری کرت گام گن کرت برادری گن کرت کوڑو بچ اگی مارو اس کالج حکومت اس پتہ او حکومت کو سو سر ورا بس امر ابن ال سے تم نے تو جو باج مارن بس ان مس کیا تم دریا نہ پکنے کی زراعت بیچ کتم تو تم نا اسلام نہ دین باج مانو کی اجازت تو تو کیا منا چھو اگر اخ بچ مارے ایس عمر بچ مش عقل کے جواب کے دوت اگر اخ بچ مارے ایس عمر بچ تم نا بچ تم نے تم زراعت کیا کر یہ دے قحط بھائی یہ تے پریشانی گس عمر حضرت عمر نو نبی دی بنی کرنا البتہ حال کڑو نشنی وا سمجھ مز کی بلک ایم سو شیش حضرت سیدنا عمر حضرت میں فارغ اس وہ دی چی ات کنا دلیل ایم من من ها پس جو صحیح کر مت باچی نے مارنا تو حال کیا کڑو تی یہ تے پکا نہیں ہے کوس نہ پکا کیا شری وات مل گئی سیدنا عمر فارغ نے خط چیٹ چیٹ لشن لوکن چیٹ لشن دریا بس واہ میں عمر کاتے چن چیٹ دریا بس او دریا اس کر گئی نا کہ زار پار کیا ایسی گولی گنت کرا کی احساس کر
يوغن بوز اگر ات سو پانے اوسو پکا بیس اچھن زور تچ وین اگر سو روب سن اجازت اوسو پکا بوش تس روب زار پار کرے گس چالو سے دبا چیٹ آئے منز دریا اوس آئے تراون کالے صبح وچھان دریا اوس سمندر بیٹ اور ونی دین دون آب خوش عمر فاروق نور مسئلہ یہ چلو پان تمو خدا سب تم کو نہ بان یہ جاتا بلی اس کرام سجاز اسی شاہ صاحب حضرت البتہ گس کت اتم زید حضرت کرم اجازت ذات کچھ حضرت بہر گو مسئلہ چھ عمر فاروق نے کیز مون دریا ایت کان کیز گو یہ دس کے کیا ہوس آج روزن اس گڑبڑ حدیث ترمذی موجود اخ نفر چھ یمان ہے ربا موتس ہے ربا میں کر دی پریشانی دور ہے ربا یہ کتا دور دبائی میں شیما مان او سو کیو وانا یا سو کیو وانا مال بسو حرام ماکلو حرام مشربو حرام مسکور نو حرام فیقول یا ربی فانا یستجاب لہ تو چاچی کھون تے حرام ہے چاچی لاگون تے حرام ہے حرام ہے چاچی گڑ تے لونس پڑھائی چاچی مکان کھت تے ہاؤسنگ لون پڑھو بیش کو ربی ربی کرن چکے دی چھو کارون مین پہ ہم مکان تے حرام سوے تے حرام اچھا لون پڑھ گڑ کے سنگ نیت تم نے ہگنا تصور ہے کہ کی لونس پڑھی گڑ کر اور بیش کر ربی ربی کتھے گئے کو بول تشین رزق حلال دبان حجاج ابن یوسف اوس یم امتک سرو کو بڑ زلی نیم امت کو سر کھوت بوڑ کس یوت بوڑ زین سین علماء چھ ونان اگر کوئی دہ کمپٹیشن گس کمپٹیشن مقابلہ کم سے پران امت سے کون سے تو من تو ہن پرن زالم اس انو پرن زالم او من تن کیتا تے زالم اس انو اکوی حجاج تو جنو اس یوت ایم تاون دن ظلم کر صحابہ مرین تابعین مرین علماء مرین صلح مرین اولیاء کم حجاج ابن شہبر ظلم کر نما یلی می ظلم کرد اگی دا گئی که لوگ که زن بزرگ نیش یا دمنس تلا ہے امام مغیر پریشان کری تلا تو ہی کری تو امیس کیم پاد دوائی بس کری رب العالمین جانور کی کریس کیا کریس بزرگ انتی آقا روبس کرو زار پار امیس گسی جانوری گسن تو اکی امت بچے موش ام جمع گسن کیم قدر بد دعا قدر ہے جمع گسن امیس لج پتا مبری گئی چک گسی جانوری تدرانا نیالا بو تم نس کوس فلین فلین بزرگ جمع گسن وو فلین بزرگ جمع لیکن آج تاریخ اس ما سیرتن ما چی لکھے تا یو تا امی لسٹ بولا یو کس کس چی ایم دو بنا مسونا گو مغیرت ام بزرگ ایم گر کام ایم گر امن داوتا زن نمیس پاتا ایش کیا کرنا کیا نا این بات آشتا تا کرن راوال کیم تا پرسی ام اچی چی پاتا لائک میت چیسا نای گال نای روبا سای سای بات کیا نو تا یا دو نیر ام نای کرن میں گئی کرن دو مس کیا ایش دو ام اچی وین دے کیا ما حلال کیا دی کیا مانی دو ام دوسی رو با میکرنے میں اس شرح مکرم حرام کیا نہیں بو چلے من یو اس ایمے زہر مسے پتہ حرام کیا نہ چنگسا اور کیے گا نو پتہ کی مس یو مو کو ہوتا کا شو چھ یو مو نہ ہند بعد واز بعد حرام سے دگے سینے بس حلال کیا کہ پائے گا تو یا ون پائے گا یا ای ہو رسول کلو من الطیبات پائے گا مرو کیا کیو تو یہ سینے مس اپ سے ویسے وانا کی سینے پھائل شو چھ دسر کران کی کوس یہ پرات کے وانو یہ مزور سے وانو یہ مس دوشل سے وانو یہ شان سے وانو سون شان جا دیوا توارے پاش کری سکار دی پاش تو چھو پتہ یہ سومو وول چھ گنڈس پرار نامان اڑس منس سو بارے تیل سا قدر بارے گنڈ شکر دی در بدر بیا یل سوار نیا نا پاد بارے بیت لگ نامر اس کر بے پانا میں زو تیسا دی ڈبل کی رائے چھترا نیا تو جل قدر مائنی سود مزور ونا چھ مزور سینے چھ حدیث شریف یا ساک کس مزور سا مزور شنا یہ ما مزور شاہ مزور کو ٹیٹ آ جاتے میں وہاں چھو مزور رکھ دیم چھو کیا موبائل ہی ہو تو گئی کیوں چھے دوما چشم میں کو زیاد ضرورت موبائل اس کیا چھ کی ضرورت چھ دوما کو شو کھجن گسا کام تو مینا میں یو تو فون یو میں کر اس پوزا ہونا چشم میں کو زیاد کیا مون وے نہ صحیح کا مزور چھ ونان یل سے مزور کس اے ترات میں تو پوز دی چھ اے صبح دی میں اے تشنا حدیث پتہ مین رام دی پایا بنا چھ ون مون مزور دیو مزور اور خوش گسن یہ حدیث انکار چھ ایمس کار پچ دی اسی امس پہ مزور ایسے لیکن ام کوری نے غور ذات کت پہ ام حدیث چھ یت مطلب او مزور اس کر ایز مزور کم از کم ار گچ چھ واسو ام سج نہ کری مزور رکھ بنا تاو اس کی کہ مو زتا چھ اڑا رو دس یاد پور رو دس یاد ارے گول مسئلہ دکاندار نے مش اوتر ون اخ کیا دی بیت ایت آوا دو من مس مو اتا چھ وارے وات مس کیا دون بوس کے دکاندار نے بیت دو من تمس آ کوس نے باپ ترنس چائے
اکھ ہتھ شیٖتھ رۄپیہِ کِلوٗ کوٚت اوٚنُن مِتھٕے سُہ بیٚیہِ چھِ اِمامَس اَپُز وَنہِ نہٕ سُہ کینٛہہ دوٚپُن اکھ ہتھ شیٖتھ نہ وٕچھُن بِہتھٕے تہٕ ہُہ درٛاو ہوکُن آیہِ کُم خٔریٖدار دوٚپُن یہِ چھِ أمِس وَنان یہِ چاے تہِ حظ یا دوٚپُن یہِ مان یہِ چھِ درٛوجی پانَس یا دوٚپ وَلا دِ یِہوٚے دوٚپمَس لٔج نہٕ ترٛےٚ ہَتھ شیٖتھ رۄپیہِ کیٛاہ کَرٕ ہے کَم کَرَن ہے کیٛاہ چھِ وَنان کَم یارٕ لِحاظ دٔلی کٔر وۄنۍ یوٗت وٕچھان یہِ ژٕ کیٛاہ کَرَے بہٕ کوتاہ یہِ آو نہٕ یُتھ تٲج اگر نہٕ وُڈی کینٛہہ جہاز تاے گَرِ تہٕ پریشٲنی کیٛاہ تُلو پھِرِ مَسلہٕ چھِ یہِ ہن تیُتُے ہیٚیہِ تُہۍ تٲجِر یوٗت تٔمِس ظُلمہٕ باسہِ شریعتن کوٚر نہٕ نفع پرٛافِٹُک کانٛہہ مقدار مُتعین شریعتن ترٛوو أکِس تٲجرَس دیانتَس پٮ۪ٹھ کیٛاہ ترٛوونَس دیانتَس پٮ۪ٹھ أمِس گژھِ باسُن بہٕ چھُس نہٕ کٲنٛسہِ ظُلمہٕ زیادتی کَران کینٛہہ اگر سُہ ظُلمہٕ زیادتی کَرِ یہِ چھا حلال کھٮ۪وان کیٛاہ حرام کھٮ۪وان تو حرام حرامَس منٛز چھُنہٕ سکوٗن کینٛہہ آز یُس زَن چھِ اَسہِ گَرَن منٛز نیران او یوکُن بوٗزِو مےٚ آو بیٛاکھ بیٚیہِ چھِ راتھ أکِس جایہِ یہِ واقعہ گوٚمُت راتھ کِنۍ کَرُن اوترٕ اِمام چھِ اَسہِ بٔڑۍ ژور کٲنٛسہِ چھِ بٔڑۍ ژور چھِ اَسہِ بٔڑۍ ژور ساروی کھۄتہٕ بوٚڑ اِمام گوٚو اِمامِ ابوٗ حنیٖفہ اِمامِ اعظم کُس گوٚو اِمامِ چھا یہِ ہسا أسۍ مُقلِد چھِ پوٚر حظ پوٗرٕ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ تہِ أسۍ مانن وٲلۍ آز چھِ أڑۍ نادان یِوان تِمَن وُہنہِ بَگیو ژےٚ چھُے پَتہ وُہنہِ منٛز سَمجھان یا نہٕ بَڑٮ۪ن بَڑٮ۪ن سَمجھان ژےٚ کَتہِ یہِ سَمجھ دوٚیمِس نمبرَس منٛز گوٚو سیدنا اِمامِ مالِک رحمتہ ترٛیٚیِمِس منٛز گوٚو سیدنا اِمامِ شافعی احمد اِمامِ شافعی رحمتہ ژوٗرمِس نمبرَس گوٚو حضرت اِمام احمد ابن حنبل احمد ابن حنبل رحمتہ اللہ چھِ وقتُک محدِث تہِ وقتُک مُجتحیٖد تہِ وقتُک فقیٖہ وقتُک ؤلی تہِ چھِ عٲلمہِ چھِ آسان ؤلی تہِ أمۍ سٕنٛز زَمانَس منٛز اَکھ فِتنہٕ اَکھ کیٛاہ ووت فِتنہٕ فِتنہٕ ووت یا تَتھ چھِ أسۍ وَنان فِتنَے خلقَے قۄران قۄران چھا مخلوٗق کِنہٕ یہِ چھِ بَدل مَسلہٕ یہِ سَمجھ مَسلہٕ کینٛہہ دَرسگاہ منٛز یِوان سَمجھنہٕ مَدرَسَن منٛز بَرحال گوٚو فِتنہٕ فِتنہٕ مَسلہٕ یہِ حُکُم گٔے اَکہِ طرفہٕ یہِ روٗد أکِس اور حُکُم نہٕ کوٚر سٮ۪ٹھاہ زیادٕ یُس اَتھ خِلاف کَرِ سٲنِس نَظر تَتھ ٲس سزا دِوان أمِس دِتُکھ سزا أمِس چھُ کوٹہٕ والان أمِس چھُ دۄرٕ والان أمِس چھِ کیٛاہ تام کَران کَتھ حضرت اِمام احمد ابن حنبل چھُ لۄکُٹ اِمام أمِس چھِ اِمامِ شافعی اُستاد اِمامِ شافعی رحمتہ اللہ کیٛاہ چھُس یہِ چھِ بُزرگی منٛز چَلان اِمامِ شافعی چھِ بُزرگی منٛز چَلان اور ہورٕ چھِ فِتنہٕ گوٚمُت زَبردَس خطرٕ خطرناک کھڑا تاریٖخ سیٖرتَن منٛز چھِ لیٚکھِتھ مَسلہٕ اَکہِ دۄہ چھِ حضرت اِمام شافعی رحمتہ اللہ آرام فرما أمِس چھِ خوابَس منٛز یِوان حضرت نبی پاک کَس سون عقیٖد کیٛاہ چھِ یُس خوابَس منٛز حضرت نبی پاک تٔمۍ وٕچھ حضوٗرٕے اَتہِ ہیٚکہِ نہٕ بیٛاکھ شکٕل اِختیار کٔرِتھ اور خۄش نصیٖب چھِ سُہ یُس زَن نبی پاک سُنٛد دیٖدار خوابَس منٛز تہِ خوابَس لیٚکھِتھ ایٖمان وول اگر آسہِ بہرحال حضوٗر کوٚر ہو یہِ تہٕ حضوٗر اوٚن اِمام اِمام شافی اِمام شافی سُنٛد ناو محمد ابن اِدریٖس دوٚپُس محمد ہو یہِ احمد ہا چھِ پریشان کُس احمد احمد ابن أمِس ہا ؤنۍ زِ میٛانہِ طرفہٕ سلام اور بیٚیہِ ہا ؤنۍ زِ صبر کَر کیٛاہ ؤنۍ زِ توتہِ تَران پھِرِ کوتاہ مقام أمِس توت کوتاہ أمِس چھِ سلام کُس سوزان حضرت نبی پاک بَے اِمام شافی ہُشار گٔے اِمام شافی چھُ وۄدان رِوان خوٗن ہران کَتھ پٮ۪ٹھ خوشی منٛز ای میٛٲنِس شاگِردَس چھا یوٗت کیٛاہ چھُ آسان مقام تھوٚد بہرحال گٔے حظ کٲم پَکان پَکان چھِ وۄنۍ کُس أمِس چھُنہ پانہٕ گژھُن لیکِن چھِ کَمزوٗری ظوفَس منٛز أمۍ حظ سوٗز پَنُن شاگِرد تٔمِس وَنان اِمامِ مُزنی اِمامِ ہیٚو دوٚپُن جلدی گژھان أمِس دَ بشارت گوٚو اِمامِ مُزنی جلدی تٔمۍ لوٚگ سفر اوس بَڑٕ کٔٹِن سفر واتان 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 چھِ پَکان تور حظ وٲتۍ اِمام مُزنی یُتھُے آو دوٚپُن احمد احمد ژٕ کوٚت یورٕ خٲرٕے ہے دوٚپُن بہٕ ٲسٕس احمد بشارت ہٮ۪تھ دوٚپنَس کیٛاہ بشارت دوٚپُن میٛٲنۍ اُستادَن چٲنۍ اُستاد اِمامِ شافعی ہِنٛدِس خوابَس منٛز وٕچھمُت حضرت نبی پاک حضوٗرَن ووٚننَے سلام اور بیٚیہِ ووٚننَے حضوٗرَن صبر احمد ابن حنبل یُتھُے بوٗز میون ناو چھُ ووٚنمُت میٲنۍ پیغمبر ناو بےتاب گوٚو خوشی منٛز روٗد نہٕ کَنٹرٛولٕے منٛز کینٛہہ بار بار چھِ وۄتھان ہیٚکہِ لٔگِس وۄتھان وۄتھان ہے میون ناو ہیوٚتمُت چھُس چونُے ناو سلام چھِ أمِس اور بیٚیہِ ووٚنُے کیٛاہ کٔرۍ زِ یِمن لوگ صبر مطلب چھُ حقس پٮ۪ٹھ کیٛاہ بَرحال گوٚو مَسلہٕ گٔے یِم آیہِ واپَس تہٕ عربَس منٛز اوس دستوٗر اکھ کہِ اگر کانٛہہ خۄش خبری دی ہے تَس ٲسۍ دِوان کینٛہہ نَتہٕ کینٛہہ ہدیہ کیٛاہ ٲسۍ دِوان کینٛہہ نَتہٕ کینٛہہ گِفٹ تحفہٕ یِتھ کٔنۍ آمُت چھُ بُخاری منٛز چھِ رِوایت ییٚلہِ تِم ترٛےٚ نَفر غزوَے توبوٗکَس منٛز تِمو لوٚگ توبہٕ قبوٗل گژھنَس قریٖب پنٛژاہ دۄہ والَس سلاسا تیٚلہِ لٔژِنہٕ خُلنہِ پھوٗ تِہُنٛد واقعہ چھُ زیوٗٹھ آمُت بُخاری منٛز تِمَن ییٚلہِ بشارت آو أکِس دِنہٕ کٔمِس چون توپ گوٚو قبوٗل أمِس گٔے عیٖز خۄش أمۍ کٔڑۍ نالٕکۍ پَلو أمۍ دِتۍ أمِس بشارت رَس گٔژھِ پینتر گِفٹ یِتھَے کٔنۍ احمد ابن حنبلَس ییٚلہِ بشارت رٔٹ أمِس اوس نہٕ دِنہٕ خٲطرٕ کِہیٖنۍ
أمس تقول نالك بالو أم دي تمس كمس إمام مزدس بالله كن بالله كاتب بريء بالله غور بتوس برال آوي وابس يا ذا وابس ريبورت هذا إمام الشافعي رحمه الله إمام الشافعي رحمه الله لا كيو دليل هي دمنس كي هاز بار بار خوشل كو هي هيكل دعيس بودا مدا شرها مسرور روس دمنس بيجا سري ديتيل دمنس يز بار خوش خبري دستا تا جدنا هنا كي هي تيم تايتي يا دمنس آهنا تيم تايتي من بالو بالو كيرين كاتينا نال بالو تينا إمام الشافعي رحمه الله دمنس يوكون بواس بالو تينا إيش مي ما ديتيل سكر كم أم بالو شال ومن بالوان يم مال نير سديمي بتشامس كم شيء إمامي یہ مقام کیوں سن بہرحال امس کو پنے شاعر کو شڑا بڑ موت ایک اس موقع پر آو خیال امام شافعی دوبن چھنا سولا بکر پنے شاگرد اس دعوت بکر پنے شاگرد اس امام شافعی اس کرن دعوت امام شافعی کر دعوت امام احمد ابن حنبل اس سوز شیش پنے دو کیزے بات دوبن ان میں کدر ساتھ بکم بات يورون يم گرين هي عمر قوارن دمن گرين هي باتر جو ٹھیک ٹھاک کرن جو پوسشن وہ بڑا اہم پوسشن اور زبردست پوسا ہے یہ گھر وہ لیون میں اہم پوسشن وہ چھ لگا گری سری بس کا سے بہرحال ٹائم از او حضرت امام شافعی سن گھر بات اش احمد ابن اور استباس زبردست کا کیوں ایک بات اش تھی پر ایک بات کرے یوں تے بات مغلو کیا شین پر بس ٹائم صبح سے لوطان چھ امام شافعی وچھا چھ پنو گھرو حال تھا ومن قوار ان شين زنان هون ادي وشن تھوڑا مول خراب ہے پاس کومن مون گاری کا شیمس گو پرش نو ہے تو میں پوس آیا یار اکی تو پیو تو پوس گو اور یور پور ویل زانا ایشن ہور کتا پتا کرا یہ دیو نے بے دلیل کیا یار مس کی ہے کہ دلیل کیا بلا کیا بلیل چاہتا مجھے کیا منے دے بلیل اس کو یہ بڑا سے ہور تم سو تارو بس دگستان کور پانا سے اس کھاما کا دن کو بزرگ بزرگ کیوں بزرگ کوری ون سا بزرگ بزرگ چھ نا کہ تی کہ تم کوری اس امام شافعی سن کوری لو ما لو چھ کوری تم اس سائن کوری بڑ وچھان پوس آواز یہ گاڑ بس کنا سوچ ما سے آو کارا کولی شدا سدو کنا ہئی چس ٹائی سا لگیت کنا ہم چھ دیندار گچ مجھے کیا بزرگ بزرگ بنا چھ کیوں بزرگ مجھے دریر کیا چھ دونوں سے میں سوچا چین پس سے تری غلطی کس غلطی تو ماحول کیا ہوس دونوں سے کیا دونوں سے نمبر 1 یوتھی اس راہ دور بعد سوس اشرائے تو اتی بعد مرا واپس تو برو خطر پوس بزرگ ہائے ہائے یورپ یو سوس یورپ یو بات کہار کیوں نہیں پیش کیا کیوں نہیں بات بزرگ جانو بات کیا بزرگ کیا کیا یوں تو امام شافعی لو سن متا باشا ہم کیا پتا یہ نہ یہ ماچ ہو چیزا اپ کے نکارے گے سے گو امام شافعی بھی شو ہے میں ہاں پوس نہیں کس نہ دل نہ دو بے کیا دو مس یہ صبح تہجد اس وقت سوری گھر وہ تہجد ا دی گا نہیں کم وہ سر صدا ہوا کہ یہ پورے تہجد پیش کی وش کا تو چھا ہم جن وچ جیشن گارڈن کا تو چھا اچھا یہ گو ماس دو بیا کے ہم کو بڑ کر کو کیا ہونے سے ایم اس تھایو اس اب نور کالے کیا تھا اس اب نور لوڈ چھو نتا جگ اپ جگ تو بس اشرا تو اد کر تہجد پر وضو کر اگر نہ تہجد پر کم از کم صبح نماز قدر کر کیا تو درو نماز کو اس وش اپ لوڈ چھ اتھ کر بر ایم جی پرمس شاید صبح نماز وضو بجے پس مان دوانا کشتو ہے یہ پڑا ہوار اسے کمس آسمان کھولتا نہیں ہے یہ کچھ امام شافعی دو پانی ہے یار شاگرد کارپٹ بدلا یار وہ امس کو دلیل نہ گئے وجہ کیا پریشان کیسی ہاں یس پر سو تھکا پتہ نہیں رہا ہوں میں کیسا مسئلہ وہ کیا کرو آتے سو علاج اور نیر زبری نیبر یور چن یور کہ یا تیوت ہیلا کرو پوز کے سالم پانے دو بننا تحقیق شکا کوار چن غلط بنا بزہر کی دن اور میں شاگرد دلیل کیا گئے امام بن دوبن گوبر انا احمد سکیو دلیل سم بدل احمد تمس کیا کوری و کر ہم شکایت زبردست باغ و شرم نے جواب دی دوں کی تمس کیا ونو مو کوری کر شکایت رات کو سے بڑی بات اور یو گن بہت بشیت پان دی گوا چلو بھائی دیکھا کیوں بھائی بات بزرگ جی وہ بات کی دوں سا ہم بات کیوں بھائی جی دوبن تہجد چھ نہ تمہارا فورمت کی انہوں نے تہجد تے پورا نہ کی
کٔژ گٔے؟ دوٚپُن اَتھ وُضوٗ کٔرۍزِ آبہٕ لوٚٹ اوسُے تھوٚومُت یار وُضوٗ بغٲر چھِ پٔرمٕژ صُبحٕے نٮ۪ماز آبہٕ لوٚٹ کوٚرُتھ اِستعمال آبہٕ لوٚٹ چھُ تٔتی تۄہہِ دوٚپمَس تیٚلہِ ٲسۍ پوٚز وَنان یہِ کیٛاہ گوٚبُل چھُ بدلیٛومُت کیٚنٛہہ دوٚپُن بدلیٛومُت نہٕ چھُس نہٕ یوٚکُن بوٗزِو میٛٲنۍ کَتھ میٛٲنۍ کَتھ تہِ بوٗزِو دوٚپُن یُتھُے راتھ تُہُنٛد دَستر خان بِچھاو تَتھ منٛز آو بَتہٕ آو شیرنہٕ تَتھ منٛز دوٚپُن مےٚ حظ آو اَتھِ دوٗرِ اَتھ چھِ اَنوارات تہٕ برکات تَتھ منٛز کَتھ منٛز یہِ چھِ رِزقہِ حلال کُس یہِ چھِ رِزقہِ حلال مےٚ حظ آیا یِم یِن یِمنٕے اَتھِ ژےٚ مےٚ یِن اَتھِ بہٕ چھُس وَنان اگر اَکہِ طرفہٕ ہوٗنۍ ماتا بیٚکہِ طرفہٕ ژھاو چھُ اَتھِ تَنہٕ فِکرِ تامَس کِنہٕ تَرِ فِکرِ ژٕ دوٚپُس یِتھی یِمَن اوس یِوان برکات اَتھِ دوٚپمَس مےٚ حظ آسان اَنوارات تہٕ برکات اَتھِ مےٚ دوٚپ خۄدایا گۄڈنِک پھِرِ بَنیٛام یُتھ حالات رِزق چھُنہٕ صلح یوٗتاہ بہٕ یَژھٕ تیوٗتاہ ہٮ۪کہٕ خبر دُبارٕ بَنیٛا یا دَپان یہِ گژھِ تہِ گژھِ بَتہٕ کھٮ۪وان یہِ زٲنِتھ کیٛاہ یہِ زوٗن نہٕ مےٚ ییٚمہِ موٗجوٗب بَتہٕ زِ موٗجوٗب ییٚمہِ موٗجوٗب تَوَے حظ کوٚر أمِس زیادٕ یُتھ دَستارخان أمِس عٲلمہٕ سُنٛد اور اَمِکۍ برکت ییٚلہِ بہٕ بیوٗٹھُس کَمرَس منٛز ژاس تُہۍ حظ شۄنٛگِو سٲری لیکِن بہٕ اوسُس قرآن حدیٖث پٮ۪ٹھ غور کَران مےٚ ٲسۍ واریاہ مَسلہٕ پیٚمٕتۍ تِم اِجتِحاد اوس نہٕ تِمَن مےٚ سیوٚد گژھان بہٕ اوسُس پَریشانٕے اَمہِ بَتہٕ کہِ برکت اوسُس بہٕ راتَس اِجتِحاد کَران اور مےٚ گٔے تِم سٲری مَسلہٕ حل یِم نہٕ حل ٲسۍ وٕنہِ گژھان مےٚ مےٚ دوٚپ وٕنکیٚنَس کَرٕ بہٕ سُہ کٲم اِجتِحاد اَمہِ سۭتۍ واتہِ اُمَتَس فٲیدٕ اگر بہٕ تحجُد پَرٕ سُہ واتہِ میٛٲنِس ذاتَس فٲیدٕ بہتر گوٚو سُہ کٲم کَرٕ بہٕ ییٚمہِ سۭتۍ کَمیُک فٲیدٕ واتہِ اِجتِحاد اور تَمہِ پَتہٕ ییٚلہِ بہٕ راتَس ہُشار اوسُس قرآن حدیٖث سۭتۍ غور اوسُس کَران مےٚ اوس ییٚمہِ برکت ییٚمہِ حالات رِزقہٕ موٗجوٗب کُس راتُک وُزوٕے موٗجوٗب مےٚ پوٚر مےٚ خۄفتَن کہِ وُزوٗ سُنٛد کُس نماز دوٚپمَس سُبحان اللہ الحمدُاللہ تعالیٰ رِزقہِ حلال سُہ کوٚر رِزقہِ کوٚت ووت یوٗت ووت أکۍ نَفرَن کوٚت ووت مَسلہٕ آز چھِ وَنان سون اِمام صٲبَس یُتھُے أمِس اوس پھوکَے چَلان چَلیس کیٛاہ یہِ چانہِ گَرِ بَتہٕ کھٮ۪وان میٛانہِ گَرِ بَتہٕ کھٮ۪وان آز حظ چَلان پَنُن اِمام ٲرمَس کِہیٖنۍ اَن چَلیس کیٛاہ بِچٲرِس کھٮ۪نووُن کیٚنٛہہ یہِ چھا پَنٕنہِ گَرِ کھٮ۪وان یہِ کٔنٛدۍ کھٮ۪وان چھِ یُتھ تُہۍ کھٮ۪نو تیُتھُے بَنہِ یُتھُے تُہۍ وٕچھِو پرٛانہِ بہٕ چھُس پرٛانہِ مِثال تہِ دِوان پرٛون اوس آسان گَرِ کۄکُر سُہ کۄکُر اوس نہٕ دِوان وقتَس پٮ۪ٹھ بَنان کیٛاہ اوس دِوان گَرٕ ہیٚکہِ نہٕ تیوٗت پٔکِتھ آز أنۍ تو کٲشُر کوٚر حرام اگر وقتَس پٮ۪ٹھ دِیِو بَنان تِکیٛازِ سُہ چھُ سون بَتہٕ کھٮ۪وان سون بَتہٕ کیٛاہ اور اَمیُک رِزقُک اَثر کَتھ پٮ۪ٹھ پیوٚو تورا سورُے مَسلہٕ یُس زَن جِسمہٕ چھِ اَسہِ اَتھ جِسمَس دِمو أسۍ ترقی لیکِن کَمہِ سۭتۍ دِمو أسۍ رۄبہٕ سُنٛدُے کَرو اِستعمال ترٛیش کیٛاہ غذا کیٛاہ کھیوٚن کیٛاہ چیوٚن کیٛاہ لیکِن رِزقہِ رِزقہِ حلال رِزقہِ حرام کَرُن اِستعمال اگر أسۍ یِہوٚے کَرو یہِ کوٗتاہ بوٚڑ چیٖز چھِ کَرو حظ بہٕ اَتھ اَچھا بیٛاکھ کَتھ چھِ بہٕ چھُس وَنان اَتھ منٛز مَسلہٕ یہِ ؤنۍتو تُہۍ مطلب یٔڑ خٲطرٕ چھِ سورُے کَران دَپان یُتھُے قبرِ منٛز ترٛاوان چھِ سورُے جِسم چھِ گژھان اورٕ یورٕ دَپان گۄڈنیُک ٹاس چھِ نیران اَتھ یٔڑٕے تاونَس کَتھ نیران چھِ ییٚلہِ یٔڑٕے گوٚو گۄڈنیُک ٹاس تَلہٕ حظ کَتھ خٲطرٕ وۄنۍ ٲسٕکھ کَران ژٕ کٲم مَسلہٕ یُس ژٕ کَران ژٕ مَسلہٕ کھٮ۪وان چھِ حرام حرامَے کھٮ۪وان چھِ مَسلہٕ چانٮ۪ن وٕچھ کَران شُرٮ۪ن خٲطرٕ کَمَن خٲطرٕ شُرٮ۪ن خٲطرٕ بہٕ چھُس وَنان تۄہہِ تۄہہِ ٲسوٕ شُرٮ۪ن خٲطرٕ بَنوو پرٛاپَرٹی حلال کوٚروٕ یا حرام کوٚروٕ تۄہہِ بَنوو لال چوکَن منٛز بَنٲیِو دُکان دَہ مَرٕ دَہ دُکان بَنٲیِو شُرٮ۪ن خٲطرٕ ژٕ مانکھ سۭتۍ کِنہٕ سۭتۍ وَلہٕ مَسجِد کُس نِیہِ سۭتۍ وَلہٕ تُہۍ زَن کٔرِو کٲم مَسلہٕ پَزَن وَنو منٛز چانٮ۪ن شُرٮ۪ن ہو ہو تَلہ یہِ کٲم کَرنہٕ یہِ مول چون ہا موٗد گوٚو اَتھ قبرِستانَس ہا گوٚمُت پریشٲنی زیادٕ تَلہ اَکھ دُکان کَرُن أسۍ بَنٛدٕے تَتھ ہا وَرُن چون مول مانہِ ہے لال چوک دُکان چھُ کیٛاہ وَنان چھُ اَتھ ہا لَگہِ پوٗرٕ کٔشیٖرِ یوٗتاہ چھُنہٕ کٔہۍ پُش کٔشیٖر لال چوک دُکانَس چھُ گوٚمُت کٔشیٖرِ شُرۍ دِوان دَپان کَرُن کیٛاہ چارا مےٚ دَفَن کَتہِ تھوٚکُن اُکنُے چھُ تۄہہِ قبرِستان منٛز اگر چٲنِس جہلہِ منٛز مطلب ڈَلَس منٛز دِیِو دٔلِتھ تاونَس شُرۍ چھی نہٕ ژےٚ آزٲدی سۭتۍ پَکنہٕ خٲطرٕ تَیار دوستو جِسم چھِ اَسہِ روش ترقی گٔے پَتہٕ جِسمہٕ خٲطرٕ کَرو أسۍ کوٗشِش أسۍ کھٮ۪مو رِزقہِ کَرو حظ کوٗشِش اَچھا بیٛاکھ حدیٖث وۄنۍ حظ وَنہٕ بہٕ کھٮ۪مہٕ حرام کیٛاہ کوٗتاہ حدیٖث منٛز چھِ بُخاری صحیح رِوایت یُتھُے اِنسانَس خبر یا نام یہِ ماجہِ ہِنٛدۍ نُطفہٕ ماجہِ ہِنٛدۍ شِکمَس منٛز بَچہِ یِوان چھِ أمِس چھِ یِوان فوراً فرش أمِس چھِ لیٚکھان ژور چیٖز أمِس چھِ لیٚکھان عُمر کۭژاہ چھَس تَتھ عُمرِ ہیٚکہِ نہٕ اَکھ سیٚکَنٛڈ اورٕ یورٕ گٔژھِتھ کیٚنٛہہ یِتھَے کٔنۍ چھِ یِوان لیٚکھِتھ رِزقہٕ کوٗتاہ تَتھ رِزقَس ہیٚکہِ نہٕ کٔمی زیادٕ تہِ گٔژھِتھ ژٕ پریشان حرام کَمہِ خٲطرٕ ژٕ اگر پریشان گژھکھ کَمہِ خٲطرٕ گژھِ گوٚو کوٗشِش کَرو أسۍ ٹایم تُہۍ مۄکلیو أتھۍ سۭتی مۄکلا کیٛاہ کَرو أسۍ کوٗشِش رِزقہِ ییٚلہِ جِسمہٕ ٹھیٖک کَرو روٗحَس تہِ گژھِ اِنشاء اللہ ٹھیٖک ییٚلہِ روٗحَس تہِ واتہِ ٹھیٖک اگر أسۍ صُبحَس قبرِ منٛز گژھو أسۍ تَتہِ واتہِ اِنشاء اللہ روٗحَس تہِ آرام اور بیٚیہِ کَتھ واتہِ جِسمَس تہِ بنو اِسرایلہِ آیَتھ پَرے مےٚ تِمَن دِژاو رۄبَن تھوٚد مقام لیکِن تیٖتِس کالَس ییٖتِس کالَس تِم تَتھ شیٚٹِس پٮ۪ٹھ کھڑا ییٚلہِ تِم بۄن گٔے ؤسِتھ تِم دِتۍ رۄبَن دٔرِتھ اَتھ جایہِ وۄنۍ أسۍ کھالنہٕ اَسہِ چھِ ذِمہٕ دٲری أسۍ پَکاوو پَنٕنۍ شریعت پَکو اور اَتھ شیٚٹِس پٮ۪ٹھ پَکنٕچ کَرو کوٗشِش اور ساروی کھۄتہٕ أزکِس زَمانَس منٛز ضوٚرَتھ چھِ کٔمِس
رزقے کہ مے چھ ساروی کھوت آج چھ مند کتھ یوان ات کی آج اگر رزقے حالات پٹھ پکو اس توئی وچھو سانن زندگی مزی انقلاب سانن گرن مزی انقلاب تم بیمار یوزن عام چھ عجیب غریب بیمار ام بیمار تھکن دور اللہ تعالی دی مت توتی امن توفیق و اخر دعوانا الحمدللہ رب العالمین لا اله الا الله وحده لا شريك له له الملك وله الحمد يحيي ويميت بيد الخير وهو على كل شيء قدير اللهم صل على سيدنا محمد وعلى ال سيدنا محمد واصحاب سيدنا محمد وبارك وسلم عليه ربنا اتنا في الدنيا حسنه وفي الاخره حسنه وقنا عذاب النار اللهم انا نسالك العفو والعافيه والمعافاه الدائمه في الدين والدنيا والاخره اللهم وفقنا لما تحب وترضى واجعل اخرتنا خير من الاولى اللهم انا نسالك من كل خير سالك من نبيك محمد صلى الله عليه وسلم ونعوذ بك من كل شر استعاذ منه نبيك محمد صلى الله عليه وسلم اي الله سن نقول امين ربا سن ابن كرسات ربا سن مشكل كراس ربا سن حالات كروا ساري پریشانی کر دو اي الله بیمار کر شفا اي الله بیمار کر شفا اي الله يم بے روزگار تم سوز حلال اي الله يمن لڑک تو کوئی گھر رشتن وات مچ عزت جوڑ کرو کاتا عافیت جوڑ کرو کاتا اي الله يمن رشتہ گمج تم کر اولاد عطا اي الله يمن اولاد تم کر ہدایت عطا اے اللہ اس تمام ان کر ہدا اے اللہ رزق حلال کراتا اے اللہ حرام نش کر حفاظ اے اللہ حرام نش کر حفاظ اے اللہ یم کو تے ہوری تے کہ تم کر تمام اے اللہ یم گزرا من تم کر معاف کر اے اللہ مجلس میں یس یہ حاجت تس تے لو تو یس یہ مشکل تس کر اسا یس یہ پریشانی تس کر لو اے اللہ یہ مونگ تے کراتا یہ مانگ رہے روتی کراتا پن فضل سے کراتا پن کرم سے کراتا ربنا تقبل منا انك انت السميع وآخر دعوانا